صل على تھاو نا پاور بنٛد۔ پاور تھاو نا بنٛد گۄڈٕ۔ صل على صل على عزیز برای جمیع سادات، مومنین، مومنات، اموات حاضرین، پننٮ۪ن پننٮ۪ن امواتن ہٕنٛدۍ ایصالِ ثواب باپتھ، یِمو ییٚمہِ مجلسہِ ہُنٛد سایہِ کوٚر، یِہنٛدٮ۪ن امواتن ہٕنٛدۍ ایصالِ ثواب باپتھ، یِم یتھ مجلس لول برنہِ آیہِ، یِمو گرو پٮ۪ٹھ تہِ آیہِ، یِمو علاقو پٮ۪ٹھ تہِ آیہِ، یِہنٛدٮ۪ن امواتن ہٕنٛدۍ ایصالِ ثواب باپتھ۔ ہدی آغا مرحومان، مولی مرحومان، خصوصاً شہدائے کربلا، اسیرانِ کوفہ و شام ثواب، الفاتحہ قربۃً الی اللہ۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. بر محمد و آل محمد بآواز بلندتر صلوات. اللهم صل على محمد وآل محمد. اللهم صل على محمد. امام زین العابدین علیہ السلام۔ پروردگارا، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ اللہ، یہِ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ فرما شفیع ابو الفضل عباس۔ پروردگارا، یا اللہ، حاجت مندن ہٕنٛدۍ حاجات کر روا۔ آمین۔ یِمن مشکل تِمن کر مشکلات آسان۔ آمین۔ پروردگار، شفیع زیارت گاہ حضرت سید الشہداء علیہ السلام۔ پروردگارا، یا اللہ، یِم بے روزگار تِمن کر رُت روزگار عطا۔ آمین۔ ضایع کارن روزگارن کر برکت۔ آمین۔ پروردگار، یِم یِمن مجالسن منٛز حاضر ٲسۍ آسان، ہسا کورونا سامعین قارئین تِم نیتک تِم کر داخل جنت۔ آمین۔ شفیع نوجوان علی اکبر علیہ السلام۔ پروردگارا، یا اللہ، سانہِ قومٕکۍ تمام تشیع جوان رچھُکھ از ہر بلا۔ آمین۔ ہر بلا نِش تھاوُکھ محفوظ۔ آمین۔ شفیع باب العلم طالب علم کرُکھ پننِس مقصدس منٛز کامیاب۔ آمین۔ احسان کرُکھ علمُک بہار عطا۔ آمین۔ پروردگارا، شفیع چھِ سرکار حضرت سید الشہداء علیہ السلام۔ غورے محرمہٕ پٮ۪ٹھٕ چھِ عزادٲری سٲنۍ تھٲیزِ قبوٗل۔ آمین۔ خدایا، ییٚمہِ رٮ۪تہٕ کٮ۪ن عزادارن ماتم دارن سۭتۍ کٔرۍزِ اَسہِ محشوٗر۔ آمین۔ پروردگار، ظلم ظالم کر فنا۔ یا اللہ۔ سانہِ قومُک ظلم ظالم کر فنا۔ یا اللہ۔ عراقُک، ایرانُک، لبنانُک، شامُک، بحرینُک، فلسطینُک، کٔشیٖرِ ہُنٛد ظلم ظالم کر فنا۔ یا اللہ۔ پروردگار، سون امام کرتن سانہِ حد ظہور۔ آمین۔ یہنٛدِ دیٖدار کر سانہِ گۄناہگار چشمہٕ پُر نوٗر۔ آمین۔ ابو الفضل پرو عباس باواز بلند پانٛژھ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد. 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 اصل دے اکے آواز چھُ وَنُن سبحان۔ حضرت زہرا کرنو دین و دنیا۔ آمین۔ وَن اصل دین اصل۔ شیرین۔ علی محمد و آل محمد۔ تس بُتس تہِ طیبس شیرین شیر چاوِ عمرانٕے پانے۔ اللهم صل على محمد وآل محمد۔ خدا کٔرِنو یہِ زیارت قبول۔ آمین۔ تس بُتس تہِ طیبس شیرین شیر چاوِ عمرانٕے پانے۔ اللهم صل على محمد وآل محمد۔ مومنین صحت سلامتی خٲطرٕ، ذٲکر صٲبنہِ صحت سلامتی خٲطرٕ، بحضور امام زمان آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ چوُن شیرین شیرا ادٕ۔ ہیوٚر چھُ کھالُن، یَلہٕ ترٛاوُن، رچاو۔ ییٚلہِ گرِ فرعونن، تٔمۍ فرعون۔ اللهم صل على محمد وآل محمد۔ نزدیٖک، نزدیٖک، یورٕ تہِ چھےٚ جاے، پٔکِو۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد۔ تَل سا دٲیرٕ کٔرِو لۄکُٹ پہم۔ نیٖرِو اَمہِ منٛزٕ نٮ۪بر۔ پانٛژھ نفر روٗزِو، پانٛژھ نفر دٲیرَس بس۔ پٔرِو، پٔرِو امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ناوٕ ببرکتِ بآواز بلند پانٛژھ مرتبہٕ صلوات۔ صل على محمد وآل محمد۔ صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ اللهم صل على چھُ حزقیل شیرین کلام، شیرین کلام چھُ حزقیل شیرین۔ یُس ییٚتہِ سُہ تہٕ اکھ اکھ نٲر پانے محمد کوٚرنس ناوو۔ پانے۔ کٔرنو یہِ پرُن قبوٗل۔ چھُ حزقیل شیٖریٖن کلام، چھُ حزقیل شیٖریٖن۔ پانے محمد کوٚرنس ناو۔ صل على محمد۔ آ محبوب چھُ تُہُنٛدُے وصی مولا علی، چھُ تُہُنٛدُے وصی۔ ؤنِتھ وَنو، ییٚمۍ کوٚر کعبس منٛز مُقامو، ییٚمۍ۔ اللهم صل على محمد وآل محمد۔ مولود کعبہ، حضرت علی مرتضیٰ علیہ الصلوۃ والسلام، آوازِ بلند صلوات۔ بوٗزِ تو چھُ تُہُنٛدُے وصی، یَس وَننے روٗد سُہ وَنہِ مولا علی، تُہُنٛدُے وصی۔ ییٚمۍ کوٚر کعبس منٛز مُقامو، ییٚمۍ۔ یا علی، یا علی، یا علی، یا علی۔ اللهم صل على محمد وآل محمد۔ ییٚتہِ کیٛاہ چھُو کرُن؟ تورے گٔژھِو تہٕ تَتہِ کیٛاہ چھُو کرُن؟ ییٚلہِ آسیو ولادتِ امیر المومنین، تیٚلہِ چھُو علی علی کرُن۔ تور وٲتِتھ چھُو کُنہِ صراطس ترُن۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ ؤنِو سا اَکہِ لَٹہِ مولا۔ ؤنِو، ؤنِو۔ مولا علی، پرٛٮ۪تھ زبانہ گژھِ آلو کرٕنۍ دِلہٕ سان۔ مولا علی، تُہُنٛدُے وصی۔ ییٚمۍ کوٚر کعبس منٛز مُقامو، ییٚمۍ کوٚر۔ رسول کٔرنو دیٖن و دُنیا آباد۔ حضرت زہرا کٔرِن یہِ تُہُنٛد سَمُن پَرُن قبوٗل۔ آمین۔ عزادارو، یہِ گژھِ مرثی تُلٲنی، تُہۍ کٔرِو رژھا کمپرومائز مےٚ سۭتۍ، ہاں؟ صلوات تہِ پَرو أسۍ، درود تہِ پَرو أسۍ، سورُے چیٖز کَرو أسۍ انشاءاللہ۔ مگر مرثی یی تیٚلہِ کم پہمتھ پرنہٕ۔ انشاءاللہ أسۍ کرو کوٗشش مرثی مصرٕ پتہٕ پتہٕ پرو اکھ اکھ صلوات، باقٕے پرٛارو۔ ووٚنمو زُو اتھ تُہنٛدِس یِنس، اتھ تُہنٛدِس پرنس، اتھ تُہنٛدِس جوشس تہٕ ولولس۔ حضرت زہرا کٔرِن یہِ سون یوٚت یُن قبوٗل۔ بس تُہۍ بوٗزِو سون۔ یِم زٕ مصرٕ پٔرِو تُہۍ۔ اکھ بنامِ حضرت رسول خدا صلی اللہ علیہ وسلم، بیاکھ بنامِ حضرت امیر المومنین علیہ السلام۔ یعنی یِم دۄشوے آے اکے نوٗرٕ پٮ۪ٹھ پٲدٕ کرنہٕ۔ یہِ چھُ سُے نوٗر یُس زن آز کائناتس منٛز گاہ بٔنِتھ چھُ، ییٚمہِ سۭتۍ دُنیا گاش، ییٚمہِ سۭتۍ دُنیا تۄہہِ لبنہٕ چھُ یِوان، ییٚمہِ سۭتۍ تُہۍ دُنیا اَتھِ چھُو یِوان۔ تُہنٛدٮ۪ن چشمن اگر گاش چھُ، یہِ چھُ بابرکتِ حضرت رسول۔ واریاہ بوٗزِو، تۄہہِ لٔگِن جوٲنی، تۄہہِ لٔگِن زُو یِم مرثی کرنس تہٕ یوٚت یِنس۔ مگر خداوندِ کریٖمن بنوو یہِ انسان تہِ، أسۍ یِم یوٚت آے، یِم جوان، یِم محب، یِم عزادار، سورُے کینٛہہ بنووُن صرف بشوقِ جناب رسول۔ اگر أسۍ یتھ جایہِ بشوقِ جناب رحمت للعالمین صلی اللہ علیہ وسلم، اوے چھُ رسول اللہ تہِ ونان، امیر المومنین تہِ ونان، أسۍ سا چھُ سُہ نوٗر یِم اکے نوٗرٕ پٮ۪ٹھ پٲدٕ کرنہٕ آے۔ تِکیازِ خداوندِ کریٖمن بنوو عالم، یہِ کائنات بنٲوٕن، یتھ منٛز ٲسۍ ملائک، ملائک مقربین ٲسۍ۔ یِمو کوٚر دعا، خداوندِ کریٖما، ییٖژاہ بٔڑ کائنات کمہِ خٲطرٕ؟ ندا اکھ، مےٚ چھُ اکھ انسان بناوُن، مےٚ چھُ اکھ شخص دُنیاہس انُن۔ عرض کوٚر، پروردگارا، ییٖژاہ کیٛاہ شخصیت چھِ؟ دوٚپنکھ، سُہ یی دُنیاہس منٛز، یعنی دُنیاہس منٛزٕے نہٕ، بلکہِ عالمیٖنن منٛز یی سُہ رحمت بٔنِتھ۔ بس یِہوٚے رحمت کر تۄہہِ سۭتۍ بیان تہٕ بس۔ خداوندِ کریٖمن ییٚلہِ انسان بناونوو، بنینو حضرت آدم علیٰ نبی علیہ الصلوۃ والسلام، یِمو ملکو کوٚر دعا، خدایا، یہِ انسان کیُتھ آسہِ؟ نداکھ، یہِ بناوناوُن بہٕ تۄہے اَتھِ۔ عرض کوٚرُکھ، پروردگارا، کِتھ پٲٹھۍ بنہِ؟ دوٚپنکھ، أنِو میٚژ، سۄے أڑرٲیِو، اَمے کوٚرُکھ انسان اکھ تیار۔ اکھ شکل دِژنکھ، اکھ صوٗرت دِژنکھ، دوٚپنکھ، یُتھ بنٲیِن، یِمن آیہِ نہٕ وَتھ۔ ندا حضرت جبرائیلس، یا امین اللہ، یِمن ہاو سا وَتھ، یہِ انسان کِتھ پٲٹھۍ گژھِ تیار۔ حضرت جبرائیلن ہٲو یِمن وَتھ، سۭتۍ آس ندا، یا آدم، یِن سا یِم أکسٕے جایہِ میٚژ اَننَے، اگر یِم أکسٕے جایہِ میٚژ اَننَے، تیٚلہِ کیٛاہ محبت، تیٚلہِ کیٛاہ مودت چھُ مےٚ تہٕ جناب رسول خدایس؟ تیٚلہِ کیٛاہ محبت چھُ مےٚ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس سۭتۍ؟ عرض کوٚرُن، پروردگارا، تیٚلہِ؟ دوٚپنس، ژورِ قٕسمٕچ میٚژ أنۍ زِ۔ اگر اکے قٕسمٕچ اَنہٕ پروردگارا، نداس، تیٚلہِ یِم کائناتس منٛز انسان وۄتھن، تِہنٛز شکل آسہِ اکٲے، تِہنٛز صوٗرت آسہِ اکٲے، تِم آسن اکے شکلہِ۔ ژٕ اَن ژورن جاین میٚژ، ژورِ قٕسمٕچ میٚژ اَن۔ تہٕ یِم زن شکل و صوٗرت دُنیہٕچ چھےٚ، یِم وۄتھن مختلف، صرف بشوقِ جناب رسول۔ تۄہہِ لٔگنو زُو، بس اتھ أکِس جملس دِیِو داد تہٕ بہٕ پرٕ مصرعے یوت۔ امہِ پتہٕ ییٚلہِ حضرت آدم بنووُن، أمِس منٛز ترٛووُن روح، أمِس منٛز ترٛووُن نوٗرِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ پتہٕ آو یِمن، یِمنٕے یِمو یہِ بناو ملائکو، یِمنٕے آو وننہٕ، أمِس کٔرِو سجدٕ۔ یِمو سجدٕ کوٚر، تِمو لوٚب عزت تہٕ آبرو، یِمو نہٕ لوٚب، تِم گٔے گمراہ، تِم گٔے خداے سٕنٛزِ بارگاہہِ نِش دوٗر۔ اوے یِم یتھ دٲیرس عزت تہٕ احترام کران، یِم چھِ ہمیشہِ عزت سان۔ مےٚ چھُنہٕ زیادٕ ونُن، تۄہہِ چھُ پانے تران فکر۔ ہمیشہِ گژھِ انسان تیُتھُے آسُن، یُتھ سُہ بُتھِ کنہِ گژھِ آسُن، تیُتھ گژھِ پتہٕ کنہِ آسُن۔ یہِ نہٕ کینٛہہ بُتھِ کنہِ آسہِ تعریٖف کران، پتہٕ کنہِ آسہِ غیبت کران۔ فطرت چھِ یہِ، یُتھُے عالمس منٛز آو نوٗر ترٛاونہٕ، أمِس آو وننہٕ، یِمن کٔرِو سا سجدٕ۔ یِمو سجدٕ کوٚر، تِمو لوٚب عزت تہٕ آبرو۔ امے پُشتہٕ آو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم دُنیاہس۔ وۄنۍ کٔرِو تُہۍ سوال کِتھ پٲٹھۍ؟ حضرت آدم چھُ یِہوٚے نوٗر دِوان پننِس نیٚچوِس، ییٚمِس نیٚچوِس ناو چھُ آسان حضرت شیٖث۔ شیٖث تہِ چھُ دِوان نیٚچوِس، ییٚمِس ناو چھُ آسان انوٗش۔ انوٗش تہِ چھُ دِوان نیٚچوِس، ییٚمِس ناو چھُ آسان میلاییل۔ میلاییل چھُ دِوان نیٚچوِس، ییٚمِس ناو چھُ آسان کاینان۔ کاینان تہِ چھُ دِوان نیٚچوِس، ییٚمِس ادریس چھُ آسان ناو۔ ادریس چھُ دِوان نیٚچوِس، ییٚمِس نوح چھُ آسان ناو۔ نوح چھُ دِوان نیٚچوِس، ییٚمِس سام چھُ آسان ناو۔ سام تہِ چھُ دِوان نیٚچوِس، ییٚمِس ارداشاک چھُ آسان ناو۔ مےٚ چھُ وَنُن نوٗرِ حضرت محمد مصطفیٰ۔ ارداشک تہِ چھُ دِوان نیٚچوِس، ییٚمِس متلاشک تہِ چھُ آسان ناو۔ متلاشک چھُ دِوان نیٚچوِس، ییٚمِس کاینان چھُ آسان ناو۔ کاینان چھُ دِوان نیٚچوِس، ییٚمِس تیدار چھُ آسان دِوان۔ سُہ چھُ دِوان معدس، مُضرس، سلیمانس، حمیٖساہس، بنتس، یساس، عدس، عتس، معدس، نزارس، سلامس، یحیاس، کعبس، مرس، لویس۔ یہِ نوٗر چھُ واتان حضرت عبدالمنافس نِش۔ حضرت عبدالمناف چھُ دِوان حضرت ہاشمس۔ حضرت ہاشم چھُ دِوان حضرت عبدالمطلبس۔ حضرت عبدالمطلبس نِش چھِ اتھ نوٗرس زٕ وَتہٕ گژھان۔ اکھ چھُ گژھان جناب حضرت عبداللہس کُن، بیٛاکھ چھُ گژھان جناب ابو طالبس کُن۔ حضرت عبداللہ منٛز چھُ نیران محمد مصطفیٰ، ابو طالب منٛز چھُ نیران اسد اللہ غالب علی ابن ابی طالب علیہ السلام۔ خدایا، شفیع چھُ علی مولا۔ یِمن یِن حاج تہٕ تھوٚد وٲتِتھ، یِمن یِن مُہِمہٕ وٲتِتھ۔ خدایا، تِہِنٛدۍ کر نام بنام حاجات روا۔ تِہِنٛدۍ کر دینی و دنیاوی مشکلات آسان۔ یعنی حضرت امیر المومنین پرو بآواز بلند اکھ صلوات۔ بیٚیہِ اَکہِ لَٹہِ یہِ مِصرٕ دٮ۪و، خۄدا کَرِ سٲنۍ خانہٕ بجا آباد۔ دۄہَے دۄہَے وَسہِ یہِ مولا علی، دۄہَے دۄہَے وَسہِ یہِ مولا۔ ییٚمۍ کوٚر کعبس منٛز مقامو، ییٚمۍ مرحبا اَمے نوٗر پٮ۪ٹھ آو سون سوٗرِ مہجد حضرت امام زین العابدین۔ یِم ایام چھِ ایام حضرت امام زین العابدین علیہ السلام۔ یِم کینٛہہ مِصرٕ کرو ہدیہ حضرت امام زین العابدین سٕنٛز سیرت زندگی پرو، ییٚمہِ کہِ برکت خدا سانٮ۪ن بیمارن بخشِ شفا۔ آمین۔ بہٕ چھُس ہیٖرن دۄکھٕ دٔریاس زانہٕ برگہِ خانے زبان۔ محمد وآل محمد۔ بس، یہِ مرثیہ چھُ تحریر کٔرمٕژ حضرت مرزا ابوالقاسم علیہ الرحمن۔ صرف بشوقِ حضرت امام زین العابدین۔ خصوصاً چھِ آمٕژ یہِ وننہٕ بیادِ امام زین العابدین۔ اکھ توٲریٖخی کتھ چھےٚ یتھ مرثیہ سۭتۍ وابستگی۔ دپان ییٚلہِ تتھ زمانس منٛز کانٛہہ بٮ۪مار اوس گژھان، پتہٕ اوس سُہ گرن منٛز نیاز تھاوان، نذر، دپان بہٕ پرناو یہِ مرثی، خدا کرِ میٲنِس دٲدِس۔ دپان تتھ زمانس منٛز اوس اکثر و بیشتر یتھ گرس منٛز یہِ مرثیہ پرنہٕ یِیہِ، خدا اوس تِہنٛدٮ۪ن بٮ۪مارن کران شفا۔ کٔرِو نا بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُ گواہ بہار البکا، بحر البکا لیکھان چھِ تٔتھۍ۔ واریاہ بوٗزِو، یِم تۄہہِ حضرت یتھ مرثی منٛز چھِ آمٕتۍ، یتھ مجلس منٛز آمٕتۍ، پننہِ پننہِ دہن پرن یہِ مرثی، مگر سۭتۍ تھاوان نیت یہِ، یہِ پرو أسۍ، امہِ کہِ برکت کر خدا سانٮ۪ن دادٮ۪ن دوا۔ بیٚیہِ ییٚلہِ یور آے، یِمو بُزرگو دوستو کٔر التماس دعا۔ وتہِ وتہِ یِم ہمشیر آسہٕ، یی نذر تھاوو پننہِ جایہِ، عزادارو۔ چھُنہ دستوٗر؟ ییٚلہِ تہِ تۄہہِ بٮ۪مار نظرِ آسنو، تِم تہِ تھٲیزیوکھ نظرِ۔ دَپوس، خدایا، أمِس چھُ یِہوٚے اسیرِ شام، ییٚمے اَنہٕ کَرُکھ شفایہِ کاملہ۔ زٕ کِتابہٕ دِوان گواہ۔ مرثی چھِ ہم معجزٕ تہِ، کیٛازِ أمۍ چھِ سیٖرتِ زندگی ؤنمٕژ حضرت امام زین العابدین۔ ہم چھُ مصیبت، ییٚتٮ۪ن تۄہہِ وَدُن یی، تَتٮ۪ن ؤتھۍزیوس۔ اوٚش قطرہ ترٛٲوزیوس۔ ییٚتٮ۪ن تۄہہِ بہٕ وَنہٕ صلوات پَرٕنۍ، تَتٮ۪ن پٔرۍزیوس صلوات عزادار۔ مصنف وَنان زٕ کِتاب دِوان گواہ۔ دَپان بوٗزِو، بہٕ وَنہٕ تۄہہِ اہم اکھ خبر، ییٚمہِ سۭتۍ اِنسان سٕنٛز زبان ہۄکھان چھِ۔ یا ییٚتٮ۪تھ اِنسان سٕنٛز، اِنسان رایہِ، یہِ کَتہِ رایہِ؟ اِنسان چھُ راوان اگر یہِ کُنہِ سمندرس منٛز ییر گژھِ۔ سمندر مطلب ییٚتہِ سمندر مطلب، اگر کُنہِ مُصیبتس منٛز اِنسان گِرفتار چھُ گژھان، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ سمندر بنان۔ ییٚلہِ اَتھ منٛز ہٮ۪نہٕ آو، یہِ چھِ تِتھَے پٲٹھۍ نایہِ ہِنٛدۍ پٲٹھۍ یِر گژھان، یِتھ پٲٹھۍ یہِ سمندرس منٛز ناو یِر چھِ گژھان۔ اَتھ چھِ گرا یہِ ہُمہِ اَندٕ گژھان، گرا ییٚمہِ اَندٕ گژھان، مےٚ گژھِ نا یَتھ مُشکِلس۔ یا اگر کانٛہہ مُسافِر رایہِ کُنہِ پَر شہرس منٛز، ییٚتہِ نہٕ بستی آسہِ، ییٚتہِ چھُ بوٚٹھ لگُن سخ۔ یہِ مُصنِف وَنان، دَپان، بہٕ رووُس نہٕ عام جایہِ کِہیٖنۍ۔ اگر تُہۍ ییٚتہِ چھِو آسان، دَپان، بہٕ رووُس نہٕ عام جایہِ کِہیٖنۍ۔ سوال کَروس، تیٚلہِ کَتہِ رووُس؟ دَپان، بہٕ رووُس معرکۂ میدانِ کربلا۔ تُہۍ چھَنہٕ وَدناونٕچ ضوٚرَتھ کِہیٖنۍ، تۄہہِ چھُ گَرے نیت کٔرمٕژ۔ تۄہہِ کیٛاہ گَرِ کٔرمٕژ نیت؟ أسۍ گژھو مجلسِ امام۔ کَتہِ کٔمِس وَدو؟ وۄنۍ ما چھو تۄہہِ وَدناونٕچ ضوٚرَتھ؟ عزادارو، ذاکرن کوٚر مِصرٕ۔ یِمن دٲدۍ رَدن خٲطرٕ ووٚنُن مِصرٕ۔ دوٚپنکھ، فِکر کٔرۍزیو اَتھ مِصرَس۔ کیٛاہ؟ یِمن دٲدۍ لدن ترکھِ صدرٕ۔ ہیوٚر پہم چھُ وَنُن، گٔیہِ تھا، گٔیہِ تھا، گٔیہِ۔ گژھان اَمہِ نِش آواز دِنہِ، یِم ییٚتہِ پتہٕ پتہٕ چھِ بِہِتھ، یِم تہِ دِنہٕ آواز۔ تِمے یہِ دود زانن، تِمے یہِ دود زانن، تِمے یہِ۔ بیمار قومس منٛز وُنہِ باسان سانہِ عدالت۔ عمرِ یتھ قومس خدمت کٔرمٕژ، امام حسینس دٲیرس خدمت کٔرمٕژ۔ خدایا، شفیع چھُ یِہوٚے امام زین العابدین۔ ییٚلہِ نہٕ ییٚتٮ۪ن تیٚلہِ کر عزادارو؟ ییٚمے آن تسٕنٛدِس دٲدِس کر دوا۔ ییٚمے آن کرس مکمل شفاعت۔ وۄنۍ گژھن جوٲنی۔ یِم زن مصنف ونان، یِم زن دٲدۍ لد آسن، یِمن کانٛہہ دود آسہِ، تِمے زانن تمہِ دادِچ قدر۔ کربلُک دود زانہِ فاطمہ زہرا۔ موضوع اتھ منٛز یہِ کرنس۔ کوفُک تہٕ شامُک دود زانہِ جناب زینب۔ اوے ووٚنُم، دپان، ییٚلہِ کانٛہہ دٲدۍ لد آسہِ نا، دٲدۍ لد، سُہ زانہِ تمہِ دادِچ قدر۔ اگر تٔمِس کۭتیاہ تہِ آسن تُلنس تہٕ ترٛاونس، مگر یۄس تٔمِس دگ، سۄ چھےٚ تٔمِس پانس، چھَس نا؟ دپان، تِمن چھِ آسان تمہِ دادِچ تلخی، دگ آسان۔ کربلُک دود زانہِ 40 ؤرین بیمارِ کربلا۔ ییٚلہِ امام حسین مجلس منٛز ٲسۍ یِوان، اکھ اوٚش قطرٕ ٲسۍ ترٛاوان۔ ییٚلہِ خٲلی ٲسۍ نیران، ووٚن بابا جوانو، ذٲکرن پوٚر مِصرٕ، کیٛاہ دوٚپُن؟ دوٚپُن، محبو، چھےٚ پرٛٮ۪تھ دۄہہِ کتھا، چھےٚ پرٛٮ۪تھ عبرتا حسرتا لیکھن آوو۔ عبرتا۔ تۄہہِ حض ؤنِو دٲدۍ کتھا چھےٚ پرٛٮ۪تھ۔ بیمار انصاف دِن دوستدارو۔ سٮ۪ٹھاہ بہتریٖن انصاف ہٮ۪کن اَتھ منٛز دِتھ، یِمن دود آسہِ، عزادارو۔ چھےٚ پرٛٮ۪تھ۔ صرف تُہۍ بوٗزِو، وَنو حض زُو اکھ دود آو تٔمِس یاد۔ یہِ چھُ دود تہِ، یہِ چھِ شادمٲنی ہٕنٛز کَتھ۔ تبسم تہِ ہٮ۪کو کٔرِتھ، ؤنِتھ تہِ ہٮ۪کو، عزادارو۔ کیٛاہ کَتھ؟ دَپان عابدین شاہ۔ یَس فِکرِ توٚر سُہ کَتہِ روزِ؟ عابدین شاہ۔ ؤنِو سٲری، بیمارِ کربلا ییٚلہِ زاو۔ ودان ودان۔ خدایا سانٮ۪ن دادٮ۪ن، خدایا ییٚمے اَن سانٮ۪ن بٮ۪مارن بخش۔ اے یِمن نظر کر۔ امام حسینس چھُ 40۔ امام حسینس سٲنِس آقس چھُ 40۔ تِم کیٛاہ دَپان؟ أسۍ کَرو زیارت یَتھ اربعینس پٮ۪ٹھ۔ کٔمِس؟ امام۔ اَسہِ چھُنہ سارنٕے تمنا۔ یہِ أچھو وٕچھو مرقدِ حضرت سید الشہداء۔ یہِ أچھو وٕچھو مرقدِ حضرت عباس۔ یہِ چھُ سارنٕے دِلی تمنا، أسۍ گژھو اربعینس، چھُنہ؟ أنِو نا یہِ تمنا پننٮ۪ن أچھن پٮ۪ٹھ۔ عزادارو، وٕچھ نیرنا اکھ أچھ قطرٕ، دَپوس، خدایا، شبی چی شتری چھےٚ تٔمۍ سٕنٛدۍ مظلوٗم سٕنٛز۔ یُس تَتھ کربلٕچ تاپھ اوسُس کۄچھِ کھٮ۪وان۔ خدایا، شبی چھےٚ تٔمِس مظلوٗم سٕنٛز مظلوٗمی۔ اَسہِ سارنٕے کر زیارت اربعین نصیٖب۔ خدایا، کٔمِس کٔمِس شوق عزادارو، کٔمِس کٔمِس یہِ تمنا؟ آ محبو، چھا مےٚ برکات؟ عابدین شاہ۔ امام زین الدنیا سا ودُن عزادارو۔ اگر ییٚتی بیٚہمہٕ بس، یہِ چھُ کٲفی۔ یُتھُے دُنیاہَس آو، وٕچھِو أمِس اِمام سٕنٛز عظمت، أمِس اِمام سٕنٛز عظمت۔ آ شٲدۍ پٮ۪ٹھ فلکن یَلہٕ ترٛٲیِتھ ملکن، ملکن۔ دوٗرے آیہِ کنوانو۔ ونوانو ہو، حور آسہٕ ونوانو۔ دپان، یُتھُے دُنیاہَس آو کُس حظ؟ امام زین العابدین۔ أسۍ کس سٕنٛدِ شوقہٕ پران یہِ مرثی؟ آہا۔ ییٚلہِ دُنیاہَس یہِ امام آو، ٲس شٲدۍ پٮ۪ٹھ فلکن۔ دپان، یِم تہِ پروردگارن فلک چھِ تھٲومٕتۍ، یِمن فلکن پٮ۪ٹھ چھِ یِوان شٲدی مناونہٕ، بناونہٕ امام زین العابدین۔ بُلند اکھ صلوات۔ اللهم صل على محمد۔ جنتس منٛز یِم حورٕ، یِم چھِ شٲدی مناوان، تِکیازِ دُنیاہس آو امام زین العابدین۔ آسمانن منٛز تہِ جنتن منٛز تہِ۔ یُس تھزرس آسہِ، أمِس چھُ سورُے نظرِ گژھان۔ یِم عرشس پٮ۪ٹھ ملک، یِمن چھُ جنت نظرِ گژھان۔ ییٚلہِ جنت نظرِ گوکھ، اتہِ وٕچھُکھ جنتٕکۍ دروازٕ آمٕتۍ یَلہٕ ترٛاونہٕ، بصدقہ امام زین العابدین۔ اللهم صل على محمد۔ اللهم صل على مومنین، پرٛٮ۪تھ جایہِ چھِ یِوان شٲدۍ مناونہٕ امام زین العابدین سٕنٛز۔ واریاہ تھٲیزِ کَتھ۔ فلکن پٮ۪ٹھ چھِ ملک امام زین العابدین سٕنٛز شٲدۍ مناوان۔ مگر یِم ملک پھیٖرۍ پروردگارس کُن، وارٕ بوٗزِو۔ دپان ملک چھُ مانے کیٛاہ سپٕدۍ مُرسا۔ بڑِ بڑِ پتہٕ پتہٕ یی آواز امام زین العابدین سٕنٛدِ لولہٕ۔ جنتٕکۍ خانے، جنت۔ اللهم صل على محمد۔ وۄنۍ لٔگِن میٲنۍ جوٲنی۔ دپان ملک، خدایا، یہِ کیٛاہ راز چھُ؟ یہِ کیٛاہ رازِ پروردگار چھُ؟ فلکن پٮ۪ٹھ کیٛازِ شٲدۍ تہٕ جنتٕکۍ دروازٕ کیٛازِ آیہِ یَلہٕ ترٛاونہٕ؟ یہِ کیٛاہ وجہ؟ تانۍ اکھ ندا، وٕچھِو عظمتِ امام، عظمتِ حضرت امام زین العابدین۔ تانۍ اکھ ندا پروردگار سٕنٛدِ طرفہٕ، توٚتام سوزو بہٕ برکتِ بلند صلوات۔ وۄنۍ بوٗزِو أمِس سوزو تانۍ کیٛاہ ندا اکھ۔ تام اکھ یہِ سۭتۍ الل۔ امام حسینس الل۔ مرثی نٮ۪بر کرو انشاءاللہ کِہیٖنۍ کتھ زوٚن، تِکیازِ گۄڈے آو وننہٕ، وٕنکیٚس چھِ مرثی یِوان پرنہٕ، یِم حظ چھِ آوُٹ آف ٹاپِک گژھان، آوُٹ آف سیلبس گژھان۔ تام اکھ یی ندا، یہِ آو دُنیاہس حجتِ خدا۔ کُس؟ امام زین العابدین۔ گۄڈٕنِچ عظمت، گۄڈٕنِچ عظمت چھِ أمِس یہِ، یہِ چھُ حجتِ خدا۔ اللہم صل علی محمد۔ دوٚیِم عظمت چھَس یہِ، اگر تُہۍ ییٚتہِ چھِو مےٚ کُن چھےٚ نظر۔ دوٚیِم عظمت چھِ یہِ، یہِ چھُ فرزندِ حضرت سرکار امام حسین علیہ السلام۔ اللہم صل علی محمد۔ ترٛیٚیِم عظمت پرو امام زین العابدین صٲب۔ ؤنِو، ؤنِو۔ ترٛیٚیِم عظمت بوٗزِو، اہم تہٕ عظیٖم عظمت۔ آو پٮ۪ٹھ خدا ونان، تُہۍ نہٕ ونان، بہٕ نہٕ ونان، خدا ونان۔ آو پٮ۪ٹھ زمینن زین العابدین۔ تۄہہِ چھُ پرٛارُن۔ عابدن ہُنٛد زُبدہ۔ وۄنۍ چھُو پرُن۔ زیٖن نتھا، زیٖن نتھا۔ اوے زیٖن۔ توٚت پہن روٗزِو، توٚت پہن ووٚنمو وضوٗ، یِم چھِنہٕ کمزور مرثی پرنہِ کینٛہہ۔ لوٚب آسمانن، لوٚب آسمانن، لوٚب۔ اللهم صل على محمد وآل محمد۔ گۄڈٕنِچ عظمت، یہِ چھُ حجت خدا۔ دوٚیِم عظمت، یہِ چھُ فرزندِ حضرت سرکار امام حسین۔ دوٚیِم عظیٖم عظمت، آو پٮ۪ٹھ زٔمیٖنن، یہِ آو یِمن کائنات چٮ۪ن زٔمیٖنن پٮ۪ٹھ، یہِ حجت خدا، عبادت پروردگار۔ اللهم صل على محمد۔ یہِ آو عٲبدن ہٕنٛز زیٖنت بٔنِتھ۔ آہا۔ مثال دِژمٕژ مرزا صٲبن اتھ مصرعس منٛز۔ یِتھ پٲٹھۍ سمجھاوٕ بہٕ تۄہہِ، اگر کُنہِ پہاڑس شیٖن یا روٗد پٮ۪وان چھُ، یہِ چھا اَکے جایہِ وسان؟ نہ حظ، یہِ چھُ ساسہٕ بَدیو، لَچھِ بَدیو جایو ؤسِتھ یِوان۔ ییٚلہِ وسان وسان دامنس پٮ۪ٹھ چھُ یہِ أکسٕے لیولہِ پٮ۪ٹھ رُکان، أکسٕے لیولہِ پٮ۪ٹھ، یہِ ٲسۍتن ساسس گزس پٮ۪ٹھ تہِ یہِ پہاڑ، أکسٕے لیولہِ پٮ۪ٹھ رُکہِ یہِ بۄنہٕ کنہِ۔ اتھ چھُ یہِ پوٚژھ کھسان، یہِ چھُ امیُک زُبدہ آسان، ہا؟ ییٚتٮ۪تھ کائنات کٮ۪ن تمام عبادت گزارن ہٕنٛز عبادت جمع گژھِ، تِہُنٛد سرکردٕ چھُ حضرت امام زین العابدین۔ اللهم صل على محمد وآل محمد۔ تِہنٛز زیٖنت چھِ امام زین العابدین۔ وٕچھِو کٔمِس امام سٕنٛز عظمت چھُو پران۔ گٔیہ ترٛےٚ عظمت، ژوٗرِم عظمت پروس۔ اکھ، یہِ چھُو تۄہہِ سارنٕے یاد۔ أسۍ دُنیاہس، أسۍ دُنیاہس۔ سٲری ؤنِو مےٚ تھوٚد تھوٚد پہم۔ ٲٹھن امامن ہُنٛد باب آو۔ محمد و آل محمد۔ اگر وٕچھوس شوٗبنہٕ کِنۍ، اگر أسۍ وٕچھوس، تیٚلہِ چھَس برابر ٲٹھ صلواتہٕ پرنہٕ، مگر بہٕ صدقہٕ امام زین العابدین، یِم یتھ مجلس منٛز صدقہٕ کرو حضرت امام زین العابدین سٕنٛدِس شانس منٛز بآواز بلند اکھ صلوات۔ اللهم صل على محمد۔ بانی عزا، ثانی زہرا، ام المصائب کربلا، شیر دل خاتون نینوا، فاتح کوفہ و شام، جناب زینب کبریٰ سلام اللہ علیہا، بلند تر صلوات۔ ژوٗرِم عظمت ؤننکھ، از آو دُنیاہس ٲٹھن امامن ہُنٛد باب امام زین العابدین علیہ السلام۔ کیٛاہ عظمت ہسا۔ یہِ عظمت، یہِ چھُ دستوٗر، ییٚلہِ دُنیاہس یہِ مولوٗد یِوان، اتھ گرس منٛز چھِ شٲدۍ آسان۔ یُتھُے یہِ گژھِ تِمن پرٛژھُن، یِمن نہٕ اولاد چھِ۔ تِمن ییٚلہِ خۄدا اولاد 5 وٕہٕرۍ، 6 وٕہٕرۍ، 7 وٕہٕرۍ عطا کران، تِہنٛدِس گرس منٛز چھِ اکھ الگ خوشی۔ مگر ییٚلہِ دُنیاہس آسہِ آمُت امام زین العابدین، خۄدایَن دیُت فرزند اکھ أمِس حسین۔ سُہ فرزند اکھ، تۄہہِ چھو أمۍ سٕنٛز پَے، مےٚ ما چھِ وننٕچ ضروٗرت۔ أمۍ سُنٛد ناو وٕچھو ودناوان۔ تُہۍ چھِو چشمہٕ وٕچھان۔ ییٚلہِ أچھ ترسان چھِ اوٚش ترٛاونہٕ خٲطرٕ۔ تُہۍ ترٛٲیِو اِنشاءاللہ۔ تُہۍ ترٛٲیِو اوٚش امام زین العابدین۔ یُتھُے دُنیاہس آو امام زین العابدین، یہِ روٚٹ کۄچھِ منٛز، یہِ چھُ دستوٗر ماجہِ۔ یہِ موج چھےٚ وَنان، مےٚ ہٲیِو، چھَنا؟ دَپان، مےٚ ہٲیِو۔ ییٚلہِ کۄچھِ منٛز رٔٹِن، یہِ چھِ أمِس بوسہٕ دِوان۔ أمۍ دِتِس بوسہٕ جبیٖنَس، أمۍ دِتِس بوسہٕ رویَس۔ مگر یُتھُے أمۍ پَتھر تھوٚو، تانۍ ذاکر وَنان۔ تانۍ آو کُس؟ امام۔ آہا۔ وۄنۍ ما چھُ تۄہہِ وَنان؟ تانۍ آو امام حسین، أمۍ تہِ روٚٹ کۄچھِ منٛز۔ ییٚلہِ کۄچھِ منٛز روٚٹُن امام حسین، خاکا چشمہٕ دوستو وَتہِ۔ تانۍ روٚٹ امام حسینن کۄچھِ منٛز۔ ییٚلہِ کۄچھِ منٛز روٚٹُن، امام حسینن دِتِس نہٕ رویس میٖٹھۍ کِہیٖنۍ۔ أمۍ دِتِس نہٕ جبیٖنہِ میٖٹھۍ کِہیٖنۍ۔ تیٚلہِ امام زین العابدین چھُ چشمہٕ پھیران۔ یہِ چھُ چشمہٕ پھیران۔ وۄنۍ چھُنا باب کانٛہہ جایہِ دِیو۔ ییٚتہِ چھُ وۄنۍ عزادارو، مےٚ چھِ قیامت وُچھُن۔ امام حسینن لوگ پنُن دہنہِ مُبارک، شانہ مُبارک۔ لیکن جوانی ٲس یہِ۔ یِم دۄیہِ دۄہہِ اَتھ دَپان ییٚلہِ شانن دِتِس میٖٹھۍ، تیٖم شربان پھیٖرِس۔ دوٚپنَس، کیٛاہ وجہ؟ دوٚپنَس، اَمیُک ماجرا چھُس بہٕ سورُے زانان۔ تِکیٛاہ امام حسین چھُ امام، چھُنا، یہِ چھُنا حجت خدا۔ یہِ چھُ زانان أمِس کوتاہ بار چھُ یِمن شانن۔ مےٚ چھُ یقیٖن تُہۍ ؤنِو وَنان۔ دَپان محبو، تانۍ آو سید۔ کۭتیاہ چھِو یَتھ پٔرِتھ؟ تٔمۍ کیٛاہ کوٚرُس ناو؟ علی ثانی۔ اوے امام حسین ونان، دپان، اگر مےٚ خدا 100 اولاد دِیہِ ہے، تِمن 100 ونوٕے ناو آسہِ علی۔ تِکیٛازِ اتھ علی ناوَن چھُ واریاہ محنت تُجمٕژ۔ أمۍ علی ناوَن چھُ واریاہ مظلوٗمی تُجمٕژ عزادارن۔ اوے چھُنہٕ سانٮ۪ن ماجٮ۪ن یِوان قرار کِہیٖنۍ، یوٚتام نہٕ ناو کرن علی، عباس، فاطمہ یا زہرا۔ ہاے، تۄہہِ لٔگنو زُو۔ عزادار دپان، وۄنۍ چھُ آسان مولوٗد یُس یی، أمِس چھِ آسان جامن ہٕنٛز ضروٗرت، چھَنا؟ چھَنا جامن ہٕنٛز؟ امام زین العابدینس آیہِ جنتہٕ پٮ۪ٹھ جامن۔ یِم حوٗر آیہِ نہٕ ژھرے کِہیٖنۍ۔ اگر اَسہِ ماسہٕ پۄپھٕ یِوان، یہِ چھَنا اکھ اکھ سوٗٹ یِوان ہٮ۪تھ۔ امام زین العابدینس آیہِ جامہٕ ہٮ۪تھ جنتہٕ پٮ۪ٹھ حوٗرٕ۔ کٔمۍ سٕنٛدِ ناوٕ؟ امام زین العابدین۔ ذاکر وَنان۔ بیٛاکھ کتھ چھم ییٚتٮ۪تھ ضروٗری ونٕنۍ، یُتھُے یہِ بطنس منٛز یہِ اولاد آسہِ، یہِ موج چھِ نیاز تھاوان۔ دُنیٲوی موج یۄس آسہِ، یہِ چھےٚ نظر تھاوان، دپان، بہٕ کرٕ پھلٲنۍ نظر، بہٕ کرٕ شب امام حسینہِ ناو۔ خۄدا گژھِ مےٚ یتھ مُشکلس کرُن، یا بہٕ پھِرٕ تسبیح فاطمہ۔ کۭژاہ پھِرٕ یہِ نیاز تھاوِ، مےٚ گژھِ خۄدا کرُن مُشکل، یا بہٕ گژھٕ علمِ حضرت عباس۔ عجیب چھُ عزادار۔ حاجت ہٮ۪تھ چھُ آمُت کانٛہہ؟ ذاکر وَنان۔ حضرت بیٖبی شہربانن تہِ اوس امام زین العابدینس نیاز تھوٚومُت۔ کیٛاہ بوٗز؟ یہِ نیاز وَن تہٕ أتی ترٛاو مجلس یوٗت کال یہِ زَن۔ ییٚلہِ زاو سُہ امام سۄزٕ تہٕ غلام شہربانے، بڑِ بڑِ۔ بیٖبی ییٚلہِ زاو سُہ امام، کُس حض؟ امام زین العابدین۔ ژۄنٛزٕ غلام، ترٛٮ۪نوَے تھٲیزِ یاد۔ ژۄنٛزٕ غلام تہٕ بیٖبی شہربان۔ کیٛاہ کرن؟ گٔے شاد کران شٲدۍ شُکرانے پران سٮ۪ٹھاہ ییٚلہِ دُنیاہَس آو امام زین العابدین علیہ السلام، یِم گٔے شاد، یِمو کٔر شٲدۍ تہٕ شُکرِ پروردگار انان چھِ بجا، دُنیاہَس آو امام زین العابدین۔ مگر حضرت امام زین العابدینس کیٛاہ نذر و نیاز اوس ماجہِ تھوٚومُت؟ أمۍ اوس نذر تھوٚومُت یی، یِم سٲنِس گرس منٛز ژۄنٛزٕ تہٕ غلام چھِ، یِہُنٛد نذر والہٕ بہٕ نکھٕ۔ یِمن دپہٕ بہٕ، تُہُنٛد نذر ووٚتھ، تُہۍ نیٖرِو ییٚمہِ گرٕ منٛز، تُہُنٛد نذر کوٚر خۄدایَن قبوٗل۔ یِم ترٛاوَکھ بہٕ یَلَے، تۄہہِ گوٚو یہِ نذر قبوٗل۔ یِم آسا اَتہِ بنٛد آسان؟ نہ حض۔ تیٚلہِ یِمو تہِ اوس آسان پان تھوٚومُت نیاز۔ ییٚلہِ یِمن مُہِمات تہٕ مُصیٖبت یی ہے، یِم ٲسۍ وَنان، أسۍ کَرو 10 دۄہَن خدمت۔ کٔمِس؟ چھُو مُہِما کٲنٛسہِ؟ تۄہہِ ووتوٕ زٕ رٮ۪تھ خدمت کَران۔ أسۍ چھِنہ خدمتس آمٕتۍ امام حسین۔ یِم ٲسۍ کینٛہہ دَپان 10 دۄہَن تھاوان پان نیاز، کینٛہہ ٲسۍ تھاوان 20ن، کینٛہہ ٲسۍ تھاوان ؤرِیَس۔ کینٛہہ ٲسۍ تھاوان 10 ؤرین پان نیاز۔ کس سٕنٛدِس گرس منٛز؟ امام حسینس گرس منٛز کرو خدمت۔ دپان ییٚلہِ سارے ترٛایہِ یَلہٕ، سارے کرِ آزاد بیٖبی شہربانو۔ اتہِ روٗز اکھ عزیز کنیز، یۄس ٹٲٹھ ٲس بیٖبی شہربانس۔ یہِ آو نہٕ بیٖبی شہربانس وۄنٛدٕ آزار کرنس، تِکیازِ أمۍ اوس پان تیُتھ بنوومُت۔ عزادارو، أسۍ تہِ بنو تِتھۍ عزادار، یُتھ پگاہ ٹٲٹھۍ آسو أسۍ امام حسینس۔ ییٚلہِ محشرٕ کہِ میدان حضرت زہرا یِیہِ، سۄ یِیہِ، ییٚلہِ یِیہِ، سارنٕے یِیہِ وننہٕ، چشمہٕ کٔرِو بنٛد۔ دپنکھ، کیازِ؟ دپنکھ، اورٕ آیہِ فاطمہ زہرا۔ ییٚلہِ بنٛد یی کرنہٕ، دَپٮ۪س بابہٕ، یا زہرا، ژٕ کیٛازِ چھَکھ وَدان؟ ژٕ کیٛازِ چھَکھ وَدان؟ تانۍ کَڑِ یہِ گُلۍ امام حسین۔ ہے، ووٚن، زُو اکھ عذاب۔ دَپٮ۪س، زہرا، یہِ کیٛاہ چھِ؟ دَپٮ۪س، یِم چھِ تٔمِس پوٚتُر مٲرِتھ سۭتۍ گُلۍ، یُس کربلا مارٕ گوٚو۔ یہِ چھُ تَسُنٛد جامہٕ، خوٗنہٕ جامہٕ۔ عزادارو، تۄہہِ لٔجوا جوٲنی اَتھ وَدنَس؟ اما دَپان، ییٚلہِ یِم سارے کَرِ آزاد، اَتہِ یہِ اَکھ عزیٖز کنیٖز، یہِ آو نہٕ أمِس وَدٕ آزاد کرنَس۔ أمۍ ووٚن آغس امام حسینس، دوٚپنس، یہِ کرہن نا آزاد؟ دپان، ییٚلہِ گٔے، امام حسین گوٚو، دوٚپنس، اے بیٖب، ژٕ آیکھ نہٕ وَنٛدٕ کرنس آزاد بیٖب شۄربانس کِہیٖنۍ، ژٕ چھکھ میانہِ طرفہٕ آزاد۔ تۄہہِ وَنہٕ بہٕ، اگر اَسہِ یِیہِ ییٚمہِ عزادٲری ورٲے کانٛہہ بار گرن منٛز، یہِ عذاب آو۔ یُتھُے محرم یِوان، أسۍ کِتھ بے قرار آسان۔ یُتھُے ؤریَس منٛز کُنہِ جایہِ مجلس آسان، أسۍ کِتھ بے قرار آسان۔ أمِس ژٔج اَکٕے کَتھ نیٖرِتھ۔ کیٛاہ؟ دوٚپنَس، بہٕ کَتہِ تۄہہِ ورٲے روٗزِتھ ہٮ۪کہٕ آگ مےٚ۔ مےٚ چھِ اَکھ وَدنٕچ آواز ضوٚرَتھ۔ مےٚ ووٚن تۄہہِ گۄڈٕنِکہِ مِصرٕ، مےٚ چھُنہٕ تھوٚد وۄتھُن، بِہِتھ چھُ وَدُن۔ دوٚپنَس، آغا، دوٚپنَس، آغا، لیکھکھ نا میون ناو پنٛنٮ۪ن دوستدارَن سۭتۍ، پنٛنٮ۪ن خدمت گُزارَن سۭتۍ؟ أسۍ تہِ ترٛاوو آز آغس برٛونٛہہ کَنہِ پَنُن پَنُن ناو۔ دَپوس، لیکھکھ نا سون تہِ ناو پنٛنٮ۪ن عزادارَن، پنٛنٮ۪ن خٲدمَن سۭتۍ؟ دِلی ترٛٲیزیو پَنُن ناو اِمام حُسینَس دٲیرَس منٛز۔ یِتھ پٲٹھۍ أمۍ بیٖبی ووٚن پَنُن ناو، تُہۍ تہِ ؤنۍزیو پَنُن ناو۔ آگ میٛانیو گژھٮ۪م تلخی تُہٕنٛز دوٗری، گژھٮ۪م تلخی۔ پنُن ناو تھٲیزیو۔ پتہٕ بوٗز تۄہہِ نا وَدنٕچ آوازا۔ یا امام شیٖن چھُم ناو۔ یا امام عباس شیٖری۔ شیٖری ہُنٛد ناو تہِ چھُ وَدان عزادار۔ یا امام، گژھٮ۪م تلخی تُہٕنٛز۔ بہٕ گژھٕ تلخ، بہٕ چھَس شیٖریٖن۔ بہٕ چھَس توٚتام شیٖریٖن، یوٚتام بہٕ چٲنِس گرس منٛز چھَس خدمت۔ اگر بہٕ ییٚمہِ گرٕ ورٲے دوٗر درٛایَس، تیٚلہِ چھَس نہٕ بہٕ شیٖریٖن۔ أسۍ چھِ عزادار توٚتام، یوٚتام سانٮ۪ن دِلن منٛز امام حسینُن ناو۔ عزادار ووٚن وَسُو۔ دوٚپنَس، اے شیٖریٖن، وۄنۍ کیٛاہ چھَکھ یَژھان؟ شیٖریٖن یَژھان کیٛاہ چھَکھ؟ عرض کوٚرُن، آغا، بہٕ کَرٕ ہا چٲنۍ خدمت۔ امام ووٚتھُس، دوٚپنَس، شیٖریٖن، پٔزۍ پٲٹھۍ چھَکھ یَژھان میٲنۍ خدمت؟ عرض کوٚرُن، آ، بہٕ کَرٕ ہا چٲنۍ خدمت وُمرِ۔ امامن ؤنِس تِژھ کَتھ، یۄس تۄہہِ عزادارن وَدنٲو۔ یہِ چھُ عزادار۔ یہِ چھُ پٔزۍ پٲٹھۍ چھُ یہِ۔ دوٚپنَس، شیٖریٖن، اَکٲے کَتھ وَن، مےٚ کُن وٕچھُن نا، مےٚ چھُ امام حسین۔ مےٚ کُن وٕچھُن نا سٲری۔ وَرٕ بوٗزِو یہِ کَتھ۔ دوٚپنَس، اے شیٖریٖن، تۄہہِ چھُسو وَنان عزادارو۔ اے شیٖریٖن، گژھ، یِتھ ژٕ مےٚ خدمت کَرَکھ، تیُتھ کَرِ نہٕ مےٚ خدمت کَرُن۔ شاید آو نہٕ تۄہہِ سمجھ کِہیٖنۍ۔ شاید آو نہٕ تۄہہِ وقت یاد کِہیٖنۍ۔ امام حسینس۔ دوٚپُس، آغا پٔزۍ پٲٹھۍ کرا؟ دوٚپنس، پٔزۍ پٲٹھۍ کرا۔ دوٚپنس، آغا کر؟ دوٚپنس، تتھ خٲطرٕ چھے تیٲری کرٕنۍ۔ دوٚپنس، کیٛاہ تیٲری چھم کرٕنۍ؟ دوٚپنس، تیٲری چھے یہِ، گۄڈٕ چھُے پنُن وطن گژھُن، گۄڈٕ چھُے پنُن گرٕ گژھُن۔ دوٚپنس، آغا کتہِ مدیٖنہٕ، کتہِ عسقلان؟ یہِ ٲس عسقلانٕچ روزن واجِنۍ۔ بہٕ کپٲرۍ کرٕ چٲنۍ خدمت؟ ونان عزادارو، وۄنۍ تُہۍ دِیِو داد یتھ مِصرَس۔ دوٚپنس، آغا، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، دوٚیِم کتھ چھے، ژےٚ چھُے پرٛارُن۔ دوٚپنس، کوتاہ کال؟ 10 دۄہ چھِمہٕ پرٛارٕنۍ، 20 دۄہ چھِمہٕ پرٛارٕنۍ، ؤری چھِمہٕ پرٛارُن؟ امام حسینس ژھوٚن جگر۔ کیٛازِ؟ امام حسین چھُنہ زانان۔ دوٚپنس، کیٛاہ وَنَے جگر ژوٚٹ بیٖبی۔ اگر تُہۍ پَس خانو کۄٹھٮ۪ن پٮ۪ٹھ چھِو سٲری۔ دوٚپنس، آغا کر یہِ؟ دوٚپنس، سُہ تہِ بَنہِ۔ اگر وَتھ چلو۔ سُہ تہِ بَنہِ اکھ دۄہ خامخواہ آسو۔ چٲنۍ مہمان أسۍ چھِ۔ اَسہِ چھےٚ مَرثی اَنتَس واتنٲومٕژ ذاکر صٲب۔ بس تُہۍ پیٖزیو زور، تۄہہِ لَگیو جوٲنی۔ دوٚپنَس، سُہ تہِ بَنہِ اَکھ دۄہا، بہٕ بَنہٕ چانہِ گَرُک۔ کٔمۍ ووٚنُس؟ اِمام۔ تۄہہِ آوا سُہ دۄہ یاد؟ دَپان یہِ تٲریٖخ، یہِ شیٖریٖن درٛاے، یِم چھِ مِصرٕ، یِم چھُس ترٛاوان أتھی۔ یہِ شیٖریٖن درٛاے، أمِس کوٚر، کٔمۍ کوٚر وِدا؟ اِمام۔ یہِ چھِ کائناتٕچ وٲحِد بیٖبی۔ کیٛاہ کرس عزادارو؟ سٲری، یعنی یہِ چھِ سۄ بیٖبی، ییٚمِس ہم بیٖبی شہربان تہِ درٛاے پتہٕ پتہٕ، ہم امام حسین تہِ درٛاس۔ تٲریٖخ ونان أمِس دِتۍ کینٛہہ جامہٕ۔ بیٖبی شہربانن دوٚپنس، ییٚلہِ بہٕ یاد آسے پٮ۪وان، یہِ گوٚژھ نٲل پٮ۪وان۔ عزادارو، عزادارو، یہِ چھُوا؟ یہِ گوٚژھ نٲل پٮ۪وان۔ دَپان، یہِ درٛاے اَمے وعدٕ۔ مےٚ کوٚر وعدٕ آگن بہٕ یِمے۔ ییٚلہِ درٛاے، أمۍ کٔڑۍ کینٛہہ قدم، یہِ چھےٚ پتھ نظر دِوان وۄدان۔ ییٚلہِ پتھ نظر دِژٕن، آگن ووٚنُس، "ہے شیٖریٖن، وَدان کیٛاہ چھِ؟" عرض کوٚرُن، "آگا، یہِ چھا وعدٕ ژٕ یِکھ میون گرٕ؟ اگر تۄہہِ وعدٕ تٔگۍ، یہِ اوس آگس یُن، برونٛٹھ اوس گژھُن مسجدِ زیارت۔ مگر وعدٕ ہیٚزیوس دِلہٕ سان۔ برونٛٹھ اوس وٕچھُن جناب زینب یہِ کَرُن۔ اگر وعدٕ تٔگۍ۔" دوٚپنس، "شیٖریٖن، یہِ چھُ وعدٕ، بہٕ یِمے گرٕ۔" تٔگۍ وَنان، أمۍ کٔرۍ بیٚیہِ کینٛہہ قدم، بیٚیہِ چھےٚ وٕچھان پتھ نظر وَدان۔ آگا، یہِ چھا وعدٕ؟ دوٚپنس، یہِ چھِ شیٖریٖن وعدٕ، بہٕ یِمے گرٕ۔ تٲریٖخ لیکھان، دَپان، وۄنۍ ڈَلہِ ہے وَتھ۔ اَمہِ پتہٕ پیٚیَس نہٕ کٕہٕنۍ نظر اِمامَس کُن۔ اَمہِ پتہٕ پیٚیَس نہٕ کٕہٕنۍ نظر۔ اَتٮ۪ن دِژٕن دوٗرِ بیٚیہِ نظر۔ مگر وۄنۍ چھےٚ بَڑِ بَڑِ وَدان۔ یورٕ دیُت بَڑِ صدا اِمام حسینن تہِ۔ اے شیٖریٖن، وَدان کیٛازِ چھَکھ؟ أمۍ تہِ دیُت بَڑِ آلوا اورٕ۔ دِیِو نا بَڑِ آلوا۔ آلوا دیُتُن، آگا، یہِ چھا وعدٕ ژٕ یِکھ میون گرٕ؟ اِمام پھیوٗرُس، دوٚپنس، شیٖریٖن، یہِ چھُ وعدٕ، ژٕ مہٕ وَد، ژٕ مہٕ وَد، ژٕ روز مطمئن۔ بہٕ یِمے جناب زینب ہٮ۪تھ چون۔ اگر ییٚتہِ چھُ وَدان، اے شیٖریٖن، اے شیٖریٖن، کُس چھُ جناب زینب؟ اے شیٖریٖن، بہٕ یِمے یہِ مولوٗد ہٮ۪تھ، یعنی بہٕ یِمے امام زین العابدین ہٮ۪تھ چون۔ دوٚپنس، شیٖریٖن دوٗری۔ دوٚپنس، خۄدایَن آسی تَمہِ وِزِ مےٚ دیُتمُت عیال واریاہ۔ ییٚتہِ چھُوا؟ دوٚپنس، بہٕ یِمے سُہ عیال ہٮ۪تھ گرٕ۔ دَپان، یہِ درٛایہِ اَمے وعدٕ، مےٚ یی گرٕ امام۔ دَپان، یہِ وٲتۍ پننِس شہرس، یتھ ونان چھِ عسقلان۔ یہِ چھِ پرٛاران وۄنۍ گۄڈنِکی دۄہ پٮ۪ٹھ۔ کٔمِس؟ تۄہہِ منٛز کُس پرٛاران بہٕ کرٕ ہا زیارت؟ مےٚ چھُنہٕ بوزُن، مےٚ دِیِو ودنٕچ آواز۔ یُس یُس پرٛاران۔ بہٕ پرٛارٕ اکھ مِنٹ، بہٕ وٕچھٕ کُس کُس دِیہِ ودنٕچ آواز۔ اگر نہٕ یِتھ پٲٹھۍ ودنٕچ آواز نیرو، ؤنِو۔ امام حسین مسافر۔ مرثی چھُس أتی ترٛاوان۔ کِتھ پٲٹھۍ چھِ أمۍ سُنٛد خاندار وَنان؟ دَپان، اگر کٲنٛسہِ دوستدارَس چھُ وَنُن، یہِ کِتھ پٲٹھۍ ٲس امام حسینَس پرٛاران، بہٕ وَنَس۔ دَپان، یہِ اوس اَتیُک پادشاہ عسقلانُک، ییٚمِس سۭتۍ أمۍ سُنٛد نِکاح گوٚو۔ دَپان، بہٕ اوسُس أمِس پرٛٮ۪تھ دۄہ اکھ اکھ تحفہٕ دِوان، ٹھیٖک۔ دَپان اوسُس، یہِ خرچاو، یہِ کر استعمال۔ یہِ ٲس نہٕ خرچاوان۔ وٕچھِو، محبت کیٛاہ چھُ کرناوان۔ دَپان، بہٕ گوسَس اَکہِ دۄہ، دوٚپمَس، شیٖرِنۍ، بٔے شوقہٕ سان چھُسے دِوان، ژٕ کیٛازِ نہٕ خرچاوان؟ أمۍ وَنہِ اَکٕے کَتھ، دوٚپنَم، مےٚ چھُنہ آبَس یُن۔ دوٚپنَم، مےٚ چھُنہ آبَس یُن۔ دوٚپمَس، اَدٕ؟ دوٚپُن، تٔمۍ ووٚن نا مےٚ آسہِ جناب زینب سۭتۍ۔ بہٕ دِمَس نا کِہیٖنۍ۔ تٔمۍ ووٚن مےٚ، مےٚ آسہِ امام زین العابدین سۭتۍ۔ بہٕ دِمَس نا کِہیٖنۍ۔ تٔمِس ما آسہِ خۄدایَن بیٚیہِ کانٛہہ اولاد دیُتمُت؟ بہٕ دِمَس نا کِہیٖنۍ۔ دَپان، اَصٕل خاندار۔ بوٗزِو، دَپان، یہِ ٲس پرٛاران کۭتِس کالَس؟ یوٚتام 24 ؤری گٔے۔ 24 ؤرِیَن دۄہَس تہٕ راتَس پرٛاران۔ کِتھ پٲٹھۍ؟ دَپان، أمۍ سُنٛد خاندار ییٚلہِ نٮ۪مازِ شب پَرِ ہے، پَتہٕ ٲس پَران نٮ۪مازِ صُبح۔ ییٚلہِ نٮ۪مازِ صُبح پَرِ ہے، پَتہٕ ٲس زِیارت کَران اِمام۔ ییٚلہِ زِیارت کَرِ ہے اِمام حُسینَس، پتہٕ ٲس أتھۍ وَتہِ پٮ۪ٹھ نیران گرِ نیٚبرٕ کنہِ۔ یپٲرۍ مدیٖنہٕ کُن وَتھ لگہِ ہے، یہِ ٲس آلو کران۔ بہٕ کرٕ آلو، اگر تۄہہِ وَدُن یی، تُہۍ ؤنِو۔ ودان ٲس بوٚچھَسَے ناوا وطنٕے وٕچھان آگہِ ییٚتہِ چھا زوار کانٛہہ؟ سُہ روزِ گۄڈے اِستاد۔ سُہ زوار آسہِ، باقٕے بیٚہنم پتھر۔ تِمن ییٚلہِ آلو کرِ، تِم ودن تیٚلی۔ کِتھ پٲٹھۍ ٲس پرٛاران؟ گۄڈٕ پرٛٲرۍ زِ۔ اَدٕ ٲس راتھ دۄہ ودان، اَدٕ ٲس راتھ۔ امام حسین زیارت کرنس۔ اَدٕ ٲس راتھ دۄہ ودان، اَدٕ ٲس راتھ۔ خدایہِ شاہ حسین وُچھ مےٚ حالو۔ خدایہِ شاہ اکھ مِصرِ، پھِر مِصرِ، پھِر مِصرِ، پھِر مِصرِ۔ یِم ترٛےٚ مِصرِ بوٗزِو، مگر ترٛےٚ مِصرِ۔ پھِرِو، پھِرِو، پھِرِو۔ آے بس ژےٚ پرٛاران چھسے۔ آے میٛانیو۔ سُے وۄتھِ تھوٚد یُس وَنہِ، سُے وۄتھِ تھوٚد۔ کۭتِس کالس چھِ پرٛاران؟ ژٕ وَن وۄنۍ۔ تَس ہا دُشمن بیٚیہِ پَتھر، بہٕ ووٚنُس وۄنۍ۔ 24 ؤری چھِ پرٛاران۔ مگر یہِ پرٛارُن، یہِ مقصد کر گوٚو؟ ییٚلہِ اِمام حُسینُن قٲفلہٕ کربلا پٮ۪ٹھ کوفہٕ درٛاو۔ ذٲکرس چھُس معٲفی منٛگان۔ کوفہٕ پٮ۪ٹھ درٛایہِ شام۔ ییٚلہِ شام درٛاے، ییٚلہِ شام وٲتۍ، سعد سُنٛد حُکُم آو، یِنہٕ عسکران منٛز نیوٗن اِمام حُسین۔ دوٚپہس، کیٛازِ؟ دوٚپنکھ، اَتہِ چھُ دوستدار بسان۔ اَتہِ وۄتھِ وَدنُک شور۔ دوٚپہس، کیٛاہ شور وۄتھِ؟ دوٚپنکھ، ییٚلہِ تِم وٕچھن اِمام حُسینُن سر نیزس سوار، اَتہِ وۄتھِ شور۔ مےٚ ووٚن تۄہہِ، تُہۍ اَتھ وَسہِ سیٖنہٕ سٲری۔ یِم سیٖنہٕ ما بدلن پگاہ؟ یِم واتن، یِم واتن راتھ سیٖنہٕ۔ یہِ چھُم حضرت عباس، اگر یِم سیٖنہٕ بدلن، یِم یا عباس کرن وٲلۍ آسن، یِم یا زینبا کرن وٲلۍ آسن، یِم یا اصغرا کرن وٲلۍ آسن، یِم یا اکبرا کرن وٲلۍ آسن۔ عزادارو، جوانن چھُس از آلو کران، یِم روزن کۄٹھٮ۪ن پٮ۪ٹھ۔ حضرت عباس تہِ وول یَس یَس وار آسہِ۔ دَپان عزادارو، ییٚلہِ شام ووت اِمام حُسینُن قٲفلہٕ، دَپان پرٛٮ۪تھ نیزدارس چھُ اکھ اکھ سر حوالہٕ۔ اکھ بدکار چھُ، أمِس چھِ زٕ سر حوالہٕ۔ یِم کر؟ یِم کم؟ یِم چھِ جناب زینبٕنۍ زٕ قبر۔ محمد۔ دَپان، اما ییٚلہِ شام وٲتۍ، سٲری سر چھِ پکان۔ اِمام حُسینُن سر چھُنہٕ پکان۔ وۄنۍ چھِ اِمام حُسین۔ یِم زن مِصرٕ ؤنِو، پرٛٮ۪تھ نیزدارس چھُ اکھ اکھ سر حوالہٕ۔ مگر یُس خوٗلۍ بدکار چھُ، تُہۍ تہِ مٔنٛزۍ، یُس خوٗلۍ بدکار چھُ، أمِس چھُ سرِ اِمام حُسین حوالہٕ۔ تُہۍ مہ ژِکاو۔ یہِ ٲسِو تِتھَے پٲٹھۍ مَتھان، یِتھ پٲٹھۍ بٮ۪مارِ کربلا۔ دَپان خوٗلِس چھُ بد سرِ اِمام حُسین حوالہٕ۔ تۄہہِ چھُنہٕ پَرُن کِہیٖنۍ، اگر وَدُن یی، تُہۍ ؤتھۍ۔ دَپان درٛایاو برٛونٛہہ۔ تۄہہِ چھُ بوزُن۔ درٛایاو برٛونٛہہ خوٗلۍ مکار۔ پتھ درٛاوو سر اِمام حُسینُن پار۔ خوٗلۍ مکار، یُس ماتم کرِ سُے روزِ حِساب۔ پتھ درٛاوو سر اِمام حُسین۔ تہٕ شامہِ۔ امام حسینُک سر درٛاو، خوٗن درٛایاو برٛونٛہہ۔ امام حسینُک سر درٛاو واپس۔ کیٛازِ؟ یہِ چھُ مےٚ تۄہہِ وَنُن، کیٛازِ درٛاو واپس؟ نہ، ییٚلہِ ہر کانٛہہ دہان وَنہِ۔ کیٛازِ؟ کٔمِس؟ کیٛاہ؟ وۄنۍ تیٚلہِ گٔے وۄنۍ وَدُن زیادٕ۔ کُس یتیٖمے گوٚو؟ بیٚیہِ کُس یتیٖمے؟ امام حسین کُس کُس ہیٚتھ پکان؟ بیٚیہِ ووٚنُس عیال ٲسۍ مےٚ سۭتۍ۔ امام چھا معافی کران؟ دپان امام چھُ اوے رُکِتھ۔ دپان ییٚلہِ امام حسینُک سر چھُ برونٛہہ پکٲنی، یِمو کرے سٮ۪ٹھاہ زور۔ امام حسین پکہِ نہٕ۔ امام حسین پکہِ نہٕ۔ امام حسین پکہِ نہٕ۔ امام حسینن، مےٚ چھُنہٕ پتہ کیٛاہ کیٛاہ تٔمۍ عباس سٕنٛدِ وَتَن وٲتۍ۔ امامن دیُت اکھ وٲر، کیٛاہ؟ عباس بایو۔ دپان، بیمارِ کربلا ییٚلہِ روٚٹُکھ، أمِس روٚٹُکھ گریوان۔ دوٚپُس، اَسہِ وَن بابہٕ کیٛازِ چھُے نہٕ پکان؟ اَسہِ وَن بابہٕ کیٛازِ چھُے نہٕ پکان؟ نعوذ باللہ، ژےٚ ما کٔرٕتھ کانٛہہ جادوٗگری؟ ژےٚ ما کٔرٕتھ کانٛہہ جادوٗگری؟ دِیُس ماتم کرنہٕ۔ دِیُس ماتم کرنہٕ۔ دِیُس سیٖنہٕ لاینہٕ۔ بیمارِ کربلا ووٚتھُکھ واپس۔ ییٚلہِ گیریبان روٚٹہوس، سوال کوٚرہوس، بابہٕ کیٛازِ چھُے نہٕ پکان؟ تھوٚد نہٕ۔ اگر ادب چھُ، دوٚپُن اکھ، یہِ چھُ میون بابہٕ۔ اے، اَتھ چھُ پٔزیارٮ۪ن ہُنٛد امام۔ یۄس وَتھ کرِ تفسیٖر کرِ۔ یہِ چھُ میون بابہٕ سادٕ کُل۔ مارن تہِ آو، مارن تہِ۔ دوٚپُس، اَسہِ وَن، یہِ اوس کربلا پٮ۪ٹھ کوٚت تام ہسا اَتھ نیزس۔ ییٚلہِ شام ووت، تَتہِ چھُ گاہے دٔچھُن وٕچھان، گاہے کھووُر وٕچھان۔ یہِ چھُ گرٛایہِ دِوان پانَس۔ یہِ کیٛازِ چھُ گرٛایہِ دِوان؟ بٮ۪مارِ کربلا۔ اَوَے کر نازٕ پٮ۪ٹھ سرن گرٛاے۔ یہِ چھَنا وَدنٕچ جاے؟ یہِ ہو چھُ اَصٕل۔ دوٚپنکھ، تِمو دوٚپُس، اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ أمۍ مِصرَن چھُس دۄہ راتھ وَدنومُت، تَتھ چھُنہٕ دَوا کینٛہہ فٲیدٕ کَران۔ دوٚپُن، تۄہہِ چھو اَکٕے کٲم کَرٕنۍ، یہِ وَدنایہِ اِمام حُسینَس وَدَن وٲلۍ۔ اگر فِکِر چھَس یَتھ مجلِس منٛز، تیٚلہِ کَرِ ماتم دۄیو دۄیو وَتھو۔ کیٛاہ؟ بٮ۪مارِ، یِمو ووٚن، بٮ۪مارِ کربلا سٕنٛز سَر کِتھ پٲٹھۍ پَکہِ؟ أمۍ ؤنِو اَکھ کَتھ۔ کیٛاہ؟ یَتھ جایہِ کٔرمٕژ۔ بس۔ دوٚپنکھ، سر ترٛٲیِو یَلہٕ، یہِ پَکہِ خوٗنۍ بامبریو۔ کُس سر چھُس ترٛاوُن یَلہٕ؟ یہِ ما ترٛاوان سر؟ حضرت زہرا سُنٛد خانہٕ مٲلۍ سُنٛد سر۔ یہِ چھُ سر سُہ، یَتھ رسوٗلِ خۄداے میٖٹھ لوٚگ۔ یہِ چھُ سر سُہ، یَتھ علی اکبر میٖٹھ لوٚگ۔ بس، یہِ ٲخری مِصرٕ۔ ییٚلہِ أمۍ اِمامَن ووٚنُس، اِمامَن ووٚنُس، "سر ترٛاو یَلہٕ، یہِ بامبریو۔" دوٚپنَس، "سر ترٛاو یَلہٕ، یہِ چھُ حُجت خۄدا۔ یہِ چھُ حُجت خۄدا۔ ژٕ وٕچھ حُجت خۄدا کیٛاہ کَرِ۔" یُتھُے سر ترٛووُن یَلہٕ، وۄنۍ وَنان، بَنہِ نا یہِ پلیٹ یوٗرۍ سون؟ خبر یِمن ما یی یاد، یُتھُے سر ترٛووُن یَلہٕ، یُس زَن اِمام حُسینُن سر چھُ، یُس زَن اِمام حُسینُن سر چھُ، یہِ درٛاو اَمہِ شامہٕ منٛزٕ بر ہوا۔ ییٚلہِ بر ہوا درٛاو، یہِ درٛاو اَکہِ تھزرٕ کِنۍ۔ اگر ترٛیش چھُ، یہِ درٛاو اَکہِ تھزرٕ کِنۍ، اَکہِ قلعہٕ کِنۍ۔ یَپٲرۍ أمِس اِمام حُسین درٛاو کُنُے زوٚن۔ پتہٕ چھِنہ تٔمِس سر رُکٲوِتھ۔ اِمامن دِژ پتھ نظر۔ آلو دیُتُن علی اکبر پوٚترا۔ آلو کیٛاہ کوٚرُن؟ آلو کوٚرُن، اے اکبر، اے اکبر، اے اکبر، وَل مےٚ پتہٕ پتہٕ، مےٚ چھُ شیٖریٖن گرٕ گژھُن۔ اے اصغر، وَل مےٚ پتہٕ پتہٕ۔ اے عباس، وَل مےٚ پتہٕ پتہٕ۔ اے قاسم، وَل مےٚ پتہٕ پتہٕ۔ اے زینب، وَل مےٚ پتہٕ پتہٕ۔ اِمام حُسین کوٚت پکان؟ شیٖریٖن گرِ شیٚنگِتھ۔ عزادار۔ مےٚ ووٚن تۄہہِ یوت، اگر تۄہہِ عکس واتہِ یِوان، یہِ چھُ گرٕ یِوان۔ عزادارو، شیٖریٖن حظ گرِ شیٚنگِتھ یہِ آرامس۔ أمۍ وُچھ خواب، أمۍ وُچھ خوابس منٛز اکھ لشکرا یِوان۔ پرٛٮ۪تھ اکھ دِیا وَدنہٕ چاہان۔ أمۍ وُچھ خواب، خوابس منٛز وُچھُن اکھ لشکر یِوان۔ أڑۍ وٕچھِن اوٗنٹہٕ پارانن سۭتۍ گٔنٛڈِتھ۔ یہِ چھےٚ مجلس، کیٛاہ چھِ مجلس علی اکبر علیہ السلام چھَنہ؟ أمۍ وُچھ اکھ موجا یِوان، أمِس وُچھُن سر کانہِ سرس۔ یہِ کیٛاہ وُچھُن؟ یہِ وُچھُن وُنہِ کران پوٚنٛدرو پوٚنٛدرو۔ یہِ وُچھُن وُنہِ ودٲنی۔ ودان کرس۔ یہِ وُچھُن جوانو ناو پٔتمو مجلس کٔرمٕژ عزادارو۔ یہِ ودان علی اکبرس ؤنِو۔ ودان اوس پوٚترو۔ موج لٔجیو بابا خان ماجہِ ودٲنۍ۔ جوانو کتہِ چھُو؟ آے جوانی کۭژاہ قبر کڑکھ پوٚترو۔ بابا خان ماجہِ ودٲنۍ تہٕ دپان یہِ وُچھُن ودان۔ دپان شیٖریٖن گٔے اَمہِ خوابہٕ منٛز ہُشار۔ مگر پتہ چھَس نہٕ یِم کَتھ چھِ کِہیٖنۍ۔ أمۍ کوٚر خاندار ہُشار۔ دوٚپنَس، "تھوٚد وۄتھ، مےٚ وُچھ خواب۔" دوٚپنَس، "اَدٕ بامبریمٕژ کیٛاہ چھَکھ؟" دوٚپنَس، "شاید ما پٔژھۍ آے میٛانہِ گرٕ۔" شاید ما سُہ کورِ مول آو۔ بس شیٖریٖن درٛاے اَمہِ منٛز واپس۔ یہِ درٛاے آے گرِکِس آنٛگنَس منٛز۔ کیٛاہ وُچھ؟ أمۍ وُچھ زَن دولیُک ہیوٗ گاش۔ دوٚپُن، پانہ یہِ کیٛاہ؟ ییٚلہِ دیوارَس کُن کٔرٕن نظر، اَتہِ وُچھِن سَر۔ اَتہِ وُچھِن سَر۔ یا مظلوم حسین! سوال، أمۍ ووٚن نہٕ کِہیٖنۍ۔ پرٛٮ۪تھ نیزٕ دارَس وُچھِن، یہِ وُچھِن نیزَس تھپھ کٔرِتھ، یہِ گٔے نہٕ کُنہِ سرس نِش۔ یہِ گٔے أکِس سرس نِش۔ أمِس نیزٕ دارس ووٚنُن، دوٚپنس، مےٚ وَن، یُس یہِ سر چھُ، أمۍ سٕنٛز موج چھا زِندٕ؟ یہِ کُس؟ سرِ علی اصغر۔ اے، أمِس چھا موج زِندٕ؟ اے، ووٚنمَس، سُہ وۄتھ وۄتھ، کَتہِ نیرو گَرٕ؟ پَتہٕ کَرو بیٚیہِ ماتم۔ پتہٕ وَنو بیٚیہِ عزادارو۔ دَپان یہِ شیٖن گٔے، یہِ وٲژ نزدیٖک أکِس بیٖبہِ نِش۔ یہِ ٲس جناب زینب۔ دوٚپنَس، تۄہہِ کیٛاہ چھُو کوٚرمُت؟ تۄہہِ کیٛازِ بیٚیہِ؟ تۄہہِ کیٛاہ کوٚرمُت؟ أمۍ ووٚنُس نہٕ کِہیٖنۍ۔ دوٚپنَس، اگر نہٕ یہِ وَنَکھ، مےٚ وَنَکھ نا، تُہۍ کَتِکۍ چھِو؟ جناب زینبَن ووٚنُس نہٕ کِہیٖنۍ۔ أمۍ ووٚن دوٚیمہِ لَٹہِ، تُہۍ کَتِکۍ؟ حضرت زینب چھےٚ خاموش۔ دوٚپُن، کیٛاہ وَنَس؟ کیٛاہ وَنَس؟ بہٕ کوتاہ وَنَس؟ ترٛیٚیِمہِ لَٹہِ ووٚننَس، دوٚپنَس، ژےٚ چھے درٛے پنٛنِس جدٕ سٕنٛز۔ ژٕ کَتِچ؟ زینبَس ژوٚل، زینبَس ژوٚل اَکُے وَنُن۔ دوٚپنَس، بہٕ چھَسے مدیٖنہٕ۔ دوٚپنَس، تَتہِ کَمہِ گَرٕنۍ چھَکھ؟ دوٚپنَس، بہٕ چھَس اِمامت کہِ گَرٕچ۔ دوٚپنَس، ژٕ چھَکھ میٛانہِ آگہٕ سۭتۍ گَرٕچ۔ بیٖبی زینب ؤژھٕس، دوٚپنَس، ژےٚ کُس چھُے آگ؟ شیٖن ؤژھٕس، حسین! ژےٚ چھُ حسین۔ دوٚپنَس، ژےٚ چھُ حسین۔ ییٚلہِ جناب زینبَن مٲلۍ سُنٛد ناو بوٗز، صبر کَرکھ نا۔ ییٚلہِ جناب زینبَن مٲلۍ سُنٛد ناو بوٗز، جناب زینبَن دوٚپ، دوٚپُن، ییٚتہِ تہِ چھا کانٛہہ یُس میٲنِس بٲے سُنٛد ناو بوٗز؟ یہِ شیٖرِنۍ ؤژھٕس، دوٚپنَس، تَتہِ کُس زانان اِمامت کہِ گرٕ منٛز؟ جناب زینبَن ووٚنُس، اَتھ سوالَس دِمَے نہٕ بہٕ جواب کینٛہہ، اَتھ دِکھ ژٕ جواب۔ دوٚپنَس، ژٕ کۄس زانان؟ دوٚپنَس، بہٕ زانان حسین۔ دوٚپنَس، بیٚیہِ؟ دوٚپنَس، بیٚیہِ زانان بہٕ جناب زینب۔ کٔمِس وَنان؟ وَنان کٔمِس؟ جناب زینب۔ دوٚپنَس، سۄ چھےٚ تَن تَمہِ وٕچھمٕژ؟ دوٚپنَس، نہ۔ دوٚپنَس، وٕچھِنۍ چھےٚ یہِ؟ دوٚپنَس، بہٕ چھَس تٔمۍ سٕے پرٛاران۔ مےٚ گٔے 24 ؤری پرٛاران۔ بہٕ چھَس تٔمۍ سٕے پرٛاران۔ بہٕ چھَس تٔمۍ سٕنٛدِس بٲیِس پرٛاران۔ دوٚپنَس، وۄنۍ کُس چھُے وٕچھُن؟ حسین وٕچھان کِنہٕ زینب؟ دوٚپنَس، گۄڈٕ وٕچھان حسین۔ وَنان عزادارو، وَنان شیٖرِنۍ دوٚپُس، دوٚپنَس، ژٕ تھٔوِس نیزَس نظر۔ ژٕ تھٔوِس نیزَس نظر۔ یُس سر ژَلان، سُے چھُے مظلوم حسین۔ بس، بس، صبر، صبر۔ یہوے چھُے مظلوم حسین۔ دوٚپنَس، مےٚ وَن زینب کَتہِ؟ دوٚپنَس، جناب زینبَن ووٚنُس، دوٚپنَس، مےٚ کُن وٕچھ۔ دوٚپنَس، وٕچھُم۔ بیٚیہِ دوٚپنَس، زینب کَتہِ؟ دوٚپنَس، مےٚ کُن وٕچھ۔ اِشارٕ چھَس کران۔ دوٚپنَس، زینب کَتہِ؟ دوٚپنَس، مےٚ کیٛاہ چھُے وَنان؟ مےٚ کیٛاہ چھُے وَنان غریٖب زینب؟ أمِس چھُ خاندار دوٗرے پرٛاران، یہِ گٔے بیٚیہِ خاندار۔ دوٚپنَس، یِم کَم؟ دوٚپنَس، یہِ چھُے حسین آمُت۔ دوٚپنَس، تٔمۍ ووٚنُے بہٕ اَنے زینب سۭتۍ۔ دوٚپنَس، سُہ چھُنا شُرۍ ہٮ۪تھ آمُت میٛانہِ گرٕ؟ دوٚپنَس، ہٮ۪تھ مہراز، ہٮ۪تھ۔ جوانہ روزِ ٹوٚپ تُلان، سیٖنَس پٮ۪ٹھ تھاوان اَتھٕ۔ یَس من بَنہِ سامان آلو، یَس من بَنہِ۔ ہٮ۪تھ مہراز، یَس من بَنہِ سامان۔ قیامت۔ اللهم محمد۔ اللهم صل على محمد۔ سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. إنك مجيب الدعوات، إنك على كل شيء قدير. آواز بلند صلوات۔ یِمو عزیزو، یِمو جوانو ییٚمہِ مجلس ہُنٛد اہتمام کوٚرمُت، یِم یتھ مجلسہِ منٛز شرکت کرنہِ آیہِ، دوٗر دراز وتھ طے کٔرِتھ یتھ مجلسِ عزاہس منٛز شمولیت کرنہٕ باپتھ، ذکرِ حق کرنہٕ باپتھ، ذکرِ حق پرنہٕ باپتھ، ذکرِ حق بوزنہٕ باپتھ، یِہنٛدۍ تمام جمیع حوائج روا گژھنہٕ باپتھ، یِہنٛدٮ۪ن مشکلاتن آسان گژھنہٕ باپتھ، یِہنٛدۍ نیاز قبول آسنہٕ باپتھ، ہدیہ حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم بلند صلوات۔ اللهم صل على محمد۔ یِم سٲنۍ عزادارانِ حضرت سید الشہداء علیہ السلام، یِم بین الحرمینس کُن پکان، یِم از درٛاے، یِم پگاہ نیرن، یِمن از رٮ۪تھ گوٚو پکان زیارت اربعین باپتھ، تِہنٛدِ صحت و سلامتی باپتھ، تِہُنٛد اکھ اکھ قدم قبوٗل آسنہٕ باپتھ، تِہنٛز زیارت قبوٗل آسنہٕ باپتھ، تِہُنٛد سُہ عرق وسُن قبوٗل آسنہٕ باپتھ، تِہُنٛد تتہِ سُہ دم شہلاوُن سُہ قبوٗل آسنہٕ باپتھ، تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن 3 وہرٮ۪ن، 4 وہرٮ۪ن، تِمن بچن ہٕنٛز شربت قبوٗل آسنہٕ باپتھ، سٲنۍ سلام تور واتنہٕ باپتھ، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن دوا آسنہٕ باپتھ، ہدیہ مولا عباس علیہ السلام بلند صلوات۔ یِمو مبلغینو، واعظینو، ذاکرینو، نواح خوانو یتھ محرمس سفرس پوٚر، بوٗز، سوٚر، یہِ سورُے انشاءاللہ قبوٗل آسنہٕ باپتھ پرو بیٛاکھ صلوات۔ ژھوٚٹُے کرو وۄنۍ، وقت تہِ گوٚو ژیر۔ وۄنۍ پرِ عزیزن مرثی، یِم تہِ گٔے میانے پرنہِ۔ أمۍ ودنٲیِو تُہۍ تہٕ یہِ تہِ گوٚو میونُے پرُن۔ تہٕ مٔنٛگِو خۄدایس، خۄدا کٔرِن اگر یِژٕے ہن قبوٗل کرِ تہٕ کٲفی چھُ انشاءاللہ۔ یہِ چھُ صرف تُہنٛدِ باپتھ وۄنۍ حٲضِر، یا دِمو یِمن تہِ روزِ دِل مطمئن، یِمن جوانن۔ باقٕے مرثی پرِ میٲنۍ عزیزن، میانہِ چشمن ہٕنٛدۍ گاشن۔ یِمے گٔے مرثی، یِہے گٔے عزادٲری، تۄہہِ تہِ تھٲوٕو نہٕ کٔمی پیٖشی کینٛہہ۔ تہٕ کٲفی چھُ انشاءاللہ۔ بیٚیہِ چھُنہٕ ضروٗری، یہِ گژھِ یاد تھاوُن، اگر انسان گۄڈٕنِکۍ سٕنٛدِ وِزِ مطمئن گژھِ، ضروٗری چھُنہٕ، اگر أمِس باسہِ پتہٕ، یہِ ہیٚکہِ أکۍ سٕنٛزٕے بوٗزِتھ، مُشکِل چھُنہٕ کینٛہہ۔ مقصد چھُ صرف یُتُے یوت مقصدس واتُن۔ سُہ چاہے پتہٕ فیٖلڈٕچ ذٲکِر ٲسۍتن یا عام ذٲکِر ٲسۍتن، بس کوٗشِش کرٕنۍ حضرت زہرا سلام اللہ علیہا رٲضی کرنہٕ باپتھ۔ تہٕ یِمن جوانن جناب زہرا دِیِن یِمن بہار، تۄہہِ دِیٖنو زیادٕ زیادٕ توفیٖق یِم مجالس برگزار باپتھ، یِم مجالس قبوٗل آسنہٕ باپتھ انشاءاللہ۔ حضرت فاطمہ زہرا سلام اللہ علیہا، خالق شفیع، سون یہِ پرُن کرِ قبوٗل۔ صلوات پٔرِو۔ ڈالنہٕ بغٲر یہِ پٔرۍزیو، وۄنۍ یُتھُے گژھِ تیُتھ گژھِ۔ بنا کرُن چون صحیفہ۔ صلوات پٔرِو۔ بشان محمد و آل محمد بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ژھوٚٹ چھُ کَرُن، تی چھُس کَران، کَتھ کَرٕ ژھوٚٹ۔ تُہۍ مہٕ بامبرِو، پَریم نا، مےٚ توٚگ بوزُن، یہِ پَتھر پیوٚن گوٚو، مےٚ چھَنہٕ یہِ پَرٕنۍ۔ یہِ چھُ اِشارٕ پَنٕنۍ پٲٹھۍ آسان۔ یا اللہ۔ حضرت مرزا ابو القاسم اعلی اللہ مقامہ، خدایا، بہٕ روٗدُس شارع علامہ۔ علما، علما، علما۔ اتہِ عقلہِ ہٕنٛدٮ۪ن چھَنہٕ راے واتان، فقیہن فہیمن بوٗزِ چھَنہٕ راے واتان۔ سپ نوخن اصول مسئلہٕ قوانین۔ کیٛاہ ؤنۍ زن؟ معرفت مسئلہٕ۔ فرماوان حضرت مرزا ابوالقاسم علیہ الرحمہ و رضوان زِ خدایا، سپنکھن اصول مسئلہٕ قوانین کیٛاہ مہٕ ؤنِو۔ معرفت مسئلہٕ۔ نقصِ تام کاملے، نقصِ تام کاملے۔ دوٚپُکھ کٔرِتھ جہادِ اجتہاد۔ نقصِ تام چھُ اَسہِ نقصِ پرن ما عرفنا۔ زوٗن دۄہ وقت پرنس تھٔکِو تہٕ تُہۍ کیٛاہ کرو بہٕ؟ مگر ؤنِو بہٕ رستس ہے رستس۔ سپنِتھ جمع کٔرِتھ اجماع، سپنِتھ جمع کٔرِتھ۔ یہِ سون اتھ وٕچھنس کٲنٛسہِ فِکرِ نہٕ تاو۔ حیران۔ عقل چھےٚ سۄ نہٕ وٕچھنس کٲنٛسہِ فِکرِ نہٕ تاب۔ عقل چھےٚ حیران۔ یِہوٚے اکھ کتھ کرٕ بہٕ، پتہٕ کرٕ نہٕ بہٕ کٕہٕنۍ کتھ۔ یِہوٚے اکھ کتھ۔ یوسُک 40ہِم آسہِ ریکارڈ توڑ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ نہ تُہنٛدۍ کومنٹ کران، نہ سون فیس بُک مُجتہد آسُن کران۔ یہِ چھُ کران سُے مُجتہد یُس حقیٖقی مُجتہد آسان چھُ۔ پٔرِو صلوات۔ کیٛازِ أسۍ بنے وۄنۍ مُجتہد تہِ پانے، پرٛٮ۪تھ کینٛہہ، أسۍ چھِنہ فتوا پانے وۄنۍ دِوان پرٛٮ۪تھ کُنہِ چیٖزس، ہُمِس تہِ، ییٚمِس تہِ۔ جنتس کُس گژھِ، یہِ چھُ اَسے وۄنۍ سورُے پتہ۔ کُس گژھِ جہنمس، اَمیُک ٹھیکہٕ تہِ روٚٹ۔ مگر وٕچھِو، وٕچھِو سانٮ۪ن یِمن بُزرگوارن کُن، وٕچھِو بُزرگانِ دیٖنن کُن۔ حالت ٲس یَوٕ عراقس منٛز اکھ۔ از کٔر أمۍ کتھِ بیٚیہِ تمہِ کتھِ ہٕنٛز باوتھ۔ از کٔر ییٚمۍ اربعیٖنن تمہِ کتھِ ہٕنٛز باوتھ۔ ییٚلہِ أسۍ ٲسۍ ونان، یا ونان، داستانہ تھایمٕژ یِم مرثی، ونان یِم قصہٕ، کم قصہٕ۔ اَسہِ چھِ پیٚمٕتۍ گوٗلۍ دِنۍ، مگر زیارت ترٲو نہٕ اَسہِ۔ اَسہِ چھِ سر دِتمٕتۍ، سر دِتمٕتۍ، گوٗلۍ دِتمٕتۍ۔ کوٚت سا چھی گژھُن؟ کوٚت حظ چھی گژھُن؟ مےٚ حظ زیارتس گژھُن۔ أسۍ نہ حظ دِموے نہٕ۔ کیٛازِ؟ نہ، نہ، نہ۔ بغض، عداوت، یہِ اوس سورُے جمع۔ مگر یہِ زٲیِر تہِ کیُتھ اوس، دپان اوس، "ژٕ گوٗلۍ ژٹکھ، بہٕ گژھے۔ ژٕ سر ژٹکھ، بہٕ گژھے۔" ٹھیٖک چھا؟ پرُس کوٗتاہ کووِڈ اوس؟ کوٗتاہ اوس؟ تُہی ؤنِو۔ کِہیٖنۍ ما کوٚروٕ؟ ما کوٚروٕ کِہیٖنۍ؟ وٕچھتو آز سٲنِس ہندوستان کِس اَتھ ایئرپورٹس پٮ۪ٹھ حسین حسین نعرٕ کۭژاہ گٔیہِ؟ ٹھیٖک چھا؟ تِمن وَنو أسۍ پننہِ طرفہٕ، فی الحال گوٚو تُہۍ پاک۔ کیٛازِ؟ اَتہِ پیٚیہِ امام حسینن زٲیرن ہٕنٛدۍ قدم پیٚیہِ۔ خبر کس اوس بلُن، بہانہٕ گوٚو، بیٖڑا گٔے جمع۔ امام حسین زیارتس یِم تتہِ دٲدۍ لد آسان، مےٚ چھُنہٕ باسان دٲدۍ لد آسان روٗدۍمٕتۍ۔ وَلے کہِ خبر کوٗتاہ تہِ عقیٖدٕ بِگاڑن ہُہ یہِ، أسۍ چھِ عقیٖدس سۭتۍ، أسۍ چھِ عقیٖدوٕے تھٲومٕتۍ از تام زِندٕ۔ انشاءاللہ روزو أسۍ ہمیشہِ زِندٕ۔ پٔرِو صلوات۔ بس، یِہوٚے گٔے مرجعیت۔ یُس مےٚ اوترٕ گنَے دورِ تۄہہِ سُہ ژھوٚٹُے ژھوٚٹُے اکھ جملہٕ کوٚر عرض، یِہوٚے گٔے مرجعیت۔ خدا تھٲیِن سٲنِس ٹٲٹھِس رہبرِ معظمس، بیٚیہِ تھٲیِن سٲنِس ٹٲٹھِس شفیع نُندٕ مٲنِس آیت اللہ سید علی سیستانی، یِمن جنابن، بیٚیہِ یِم تہِ دیٖگر مراجع عظام چھِ، حضرت فاطمہ زہرا سلام اللہ علیہا تھٲیِن یِمن سارنٕے با صحیح سلامت۔ صلوات۔ فِکرِ نہٕ تاب، عقل چھےٚ حیران۔ عقل چھےٚ۔ اوٚتام تہِ کوٚر کتھ تام مجلس مےٚ عرض، بہٕ کرٕ بیٚیہِ اکہِ لٹہِ عرض۔ یُس علمہِ پتہٕ پتہٕ آسہِ، ییٚمِس مُتعلق ونان آسن، ٹھیٖک چھُنہٕ، میانہِ کِنۍ نہ جان چھُنہٕ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ جان۔ وٕچھ، کس اَتھِ چھکھ علم دِژمٕژ۔ وٕچھ، آز چھِ فلٲنۍ تہِ دٲیرس۔ یُس امام حسینس دٲیرس منٛز آو نا، 3 گٲنٛٹہِ بدلہٕ چھِ أمۍ سٕنٛز کتھ سمجھِو۔ یہِ وٕنکٮ۪ن چھُ، 2 گٲنٛٹہِ بعد چھو تۄہہِ بہر صورت أمۍ سٕنٛز، أمِس جوانو، خوٗن چھُو پنُن دِوان۔ قسم چھُو علی اکبر، قسم چھُو علی اکبر۔ امام حسینُن ناو سجٲیِو، مہ کٔرِو فیس بُک جنگ پانہٕ ؤنۍ۔ قسم چھُو علی اکبر۔ مہ روٗزِو یِمن چیٖزن منٛز۔ امہِ سۭتۍ چھُو نہٕ خسارٕ تۄہے یوت گژھان، امہِ سۭتۍ چھُو امام حسین گژھان بدنام۔ یوٗتاہ کوٗشِش کٔرِو، تیُتھ کٔرِو کِردار، تیُتھ کٔرِو کِردار، امام حسین گژھیو تۄہہِ اورے آلو کرُن، مہ کٔرِو یِم چیٖز۔ یِم تہِ اجتمٲعی پوسٹ یِوان آسن، ضروٗری چھُنہٕ کمنٹ لیکھُن تِمن۔ تُہُنٛد کمنٹ اکھ چھُ نارس دِوان ہوا۔ ترٛٲیِو یہِ، کیازِ؟ توے پوٚر مےٚ اجتہاد۔ اسہِ چھِ نائب امام چھِ، ییٚمہِ سٕنٛز تقلید چھِ، یہِ چھُ صرف أمۍ سٕنٛدِ باپتھ، أمِس چھُ یہِ شعوٗرس تہِ شیہران، أمِس چھُ یہِ وۄتھنس تہِ شیہران، أمِس چھُ یہِ بیہنس تہِ شیہران۔ خۄدارا یِم چیٖز ترٛٲیِو۔ کیازِ؟ أسۍ چھِ تتھ مکتبس سۭتۍ، تُہی ؤنِو، چلو ٹھیٖک چھُ، تُہی ؤنِو۔ یُس راتھ تام نٔیمِس محرمس تام حضرت حُر قابلِ لعنت اوس، ٹھیٖک چھا؟ تَلہٕ سا دٔہمہِ پتہٕ کٔرِتوس کانٛہہ، کُس کرِ؟ کیازِ امام حسینٕنۍ دٲیرن بدلوو أمۍ سُنٛد تقدیٖر، ٹھیٖک چھا؟ کیٛاہ پتہ چھُ أسۍ تہِ آسو تِتھی، گٲنٛٹہِ بعد ما آسہِ امام حسیننہِ دٮ۪دِ اَسہِ تقدیٖر بدلو۔ توے کوٗشِش کٔرِو، روٗزِو فیس بُکن سۭتۍ دۄہس راتھ، دۄہ راتھ روٗزِو، مگر کوٗشِش کٔرِو تقدیٖر بدلاونٕچ کٔرِو کوٗشِش، یہِ پنٕنۍ عقیٖدٕ بِگاڑنٕچ مہٕ کٔرِو کوٗشِش۔ یِہوٚے چھو میٲنۍ اکھ بس، نہ چھو یہِ نصیحتٕے، نہ چھو کینٛہہ۔ کیازِ؟ علم یوٗتاہ ژوٚر گژھُن گژھِ، تیوٗتاہ گژھِ امام حسینِس گرس فٲیدٕ واتُن، نہ کہِ لوٗکھ گژھن امام حسینہِ گرٕ نِشہِ دوٗر۔ تہِ گژھِ نہٕ گژھُن۔ پٔرِو صلوات۔ سپنُکھ نہٕ مفہوٗم جدوى قد چھُ فٲضِلے۔ کُلِ جزا فٲضِلے کِہیٖنۍ ؤنۍ زِ نہٕ۔ دپان سون جد و قد چھُ گوکھ پریشان حواس مشکل مسائل۔ قیاس وُچھِتھ مُشکِل۔ ہوٚت کُن حِزاتس پکن اجتہادو۔ کوٚت کُن حِزاتس پکن۔ عقلہِ ہُنٛد مُقلِدے، عقلہِ ہُنٛد۔ صلوات۔ اثبات وحدتس اختلاف راتھ دۄہ، راتھ دۄہ۔ اثبات وحدتس اختلاف۔ چھِ انان سندے، چھِ انان۔ دپان خدایا، یہِ کتھ چھو تۄہہِ پنٕنۍ رلٲوِتھ۔ کوٚرُم امہِ مۄکھٕ، مےٚ دوٚپ یِتھ پٲٹھۍ، یہِ ڈلہِ۔ یہِ اکھ بند پٔرِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ پران چھِ۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ شٲہِدے۔ چٲنِس وجوٗدس عدمِ وجوٗدو عٲدِل زٕ شٲہِدے۔ چٲنۍ شٲہِدے۔ چٲنِس وجوٗدس عدمِ۔ قطع امرا چھُ زَنہِ، امرا چھُ زَنہِ۔ صلوات پٔرِو۔ کِہیٖنۍ ؤنۍ زَن کٔرِتھ کیٛاہ بیان دے۔ مجاز حقیقت معرفت سٲرۍ مجاز۔ یِم علمن پتہٕ پتہٕ درٛاے، یِم جلوٗسن سۭتۍ درٛاے، یِمو نوحہ پٔرۍ، ییٚمِس وٲنۍ مِصرٕ یوت یاد اوس تہٕ پوٚرُن۔ جناب فاطمہ زہرا کٔرِنو قبوٗل۔ پرٛٮ۪تھ کانٛہہ تُہُنٛد وۄتھُن بِہُن، خاص کر یتھ منٛز، سورُے قبوٗل، تمام قبوٗل۔ مےٚ کوٚر اوٚتانۍ تۄہہِ عرض، بس، یہِ کران چھِ تہِ کران، أسۍ چھِ بِگاڑان پننہِ اَتھٕ، بس، خاموش۔ محرم چھُ خاموش، صفر چھُ خاموش، بس۔ کیٛازِ یژھان چھِ، واریاہ کٲم چھِ گژھان، یہِ قوم گوٚژھ گژھُن منتشر۔ نہ، یِمن رہبر آسہِ حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف، أسۍ گژھو منتشر گژھٕنۍ۔ نہ، بہٕ چھُس غلط، مےٚ کُس شیرِ؟ تُہۍ۔ بہٕ چھُس غلط، تُہۍ شیٖرِو مےٚ، تُہۍ چھِو غلط، تُہۍ کٔمۍ شیٖرِو؟ بہٕ؟ نہ، اَسہِ چھُ بدل تاوُن گوٚمُت۔ ییٚمِس عٲب وٕچھو، سُہ کَرو أسۍ کَتہِ کِس؟ سُہ کَرو أسۍ، نہ، سُہ چھُ اَسہِ کَرُن کرنی کِس سۭتۍ ڈِسکس۔ عٲب چھُ پننِس گامہٕ کِس، وَنان کَس چھِ؟ ٹھیٖک چھا؟ اَدٕ یہِ کَتہِ گژھِ درُست؟ یہِ چھُ وَنُن تٔسۍ، ییٚمِس یہِ عٲب۔ کَتھ سمجھ؟ تُہۍ چھِوا امام حسین ترٛٲومٕتۍ؟ قطعاً نہٕ۔ قطعاً نہٕ۔ سانٮ۪ن مجالسن ہٕنٛز قبوٗلیتُک بٔڑ علامت چھِ یہِ، وٕچھِو۔ یِمو پرُس دعا منٛگ، خدایا، اَسہِ کر 40ہِم نصیٖب، درٛاے پکان۔ تتھ منٛز چھِ ذٲکِر تہِ أڑۍ۔ بٔڑ کتھ چھِ یی، یِمن أسۍ اونٛگجہِ تُلان چھِ، ہُہ چھِ ژھانٛڈان چھُکھ نہ، نِوان چھُکھ پرٛٮ۪تھ ؤری اَکہِ اَکہِ لَٹہِ، نِوان، نِوان۔ تُہۍ تہِ مٔنٛگِو خۄدایَس، دوٚپُس، خۄدایا، آز چھِ أسۍ کَتہِ؟ یَتھ مجلِسہِ منٛز۔ یَتَتھ چھِ یہِ وَنان، خۄدایا، آیِندَس أسۍ گژھو آسٕنۍ پیدل پَکان۔ بس، اَمہِ کھۄتہٕ کیٛاہ گژھِ؟ مُجتہد، مُجتہد جامع شرائط، مراجع عظام پیدل ٲسۍ گژھان۔ أڑۍ ٲسۍ 93 وٕہٕرۍ، أڑۍ ٲسۍ 110 وٕہٕرۍ، أڑۍ ٲسۍ 111 وٕہٕرۍ۔ اَڑٮ۪ن ہٕنٛز عمر ٲس 107، 108، 109۔ وۄنۍ کۭتٮ۪ن ہُنٛد وَنو تۄہہِ بہٕ ناو؟ بہٕ کۭتٮ۪ن ہُنٛد ناو وَنو تۄہہِ؟ یِم پیدل گٔے امام حسینہِ زیارتس۔ امہِ کھۄتہٕ بٔڑ قبوٗلیت کیٛاہ وٕچھِو تُہۍ؟ امام حسین اکہِ ؤری 2 کرور، بیٚکہِ ؤری 3 کرور، بیٚکہِ ؤری۔ یہِ اوس تھایو یِمو ؤٹسٕے، یِمو دوٚپ، نہ، مےٚ کوٚر گۄڈَے عرض، تہِ بنہِ نہٕ۔ امام حسینٕنۍ زیارت گژھِ نہٕ کُنہِ تہِ زمانس منٛز بنٛد۔ امام حسینُن ذِکر گژھِ نہٕ کُنہِ تہِ زمانس منٛز بنٛد۔ اگر اتھ پنٕنۍ لٲگِتھ تہِ یِن، درٛوت تہِ لاگنس، اتھ گژھِ نہٕ کِہیٖنۍ۔ اتھ چھُ حفاظت کرن وول امام زمان عجل اللہ تعالیٰ۔ عزادارو، آز چھُ 14 صفر۔ زٕ رٮ۪وایتہٕ چھِ۔ یا چھِ أسۍ وَنان جناب سکینہ سلام اللہ علیہا سٕنٛز أسۍ چھِ اکثر بیشتر وَنان۔ شےٚ سَتھ چھِنہٕ اکثر پَران أسۍ۔ اکھ رٮ۪وایت چھِ 13 صفر۔ یہِ تہِ چھےٚ رٮ۪وایت۔ گوٚو چوٗنٛکہِ یِہٕنٛز کثرت، یِہٕنٛز اکثریت چھِ، سۄ چھےٚ گۄڈٕنِکنٕے تِمن ستن دۄہن۔ کثرت چھِ زیادٕ تِہٕنٛز۔ وۄنۍ چوٗنٛکہِ یہِ تہِ چھِ اکھ رٮ۪وایت، 13 صفر ہسا گٔے ییٚمہِ ؤریہِ۔ بہٕ وَنہٕ وۄنۍ تۄہہِ، کربلاہن کیٛاہ دیُت نہٕ اَسہِ؟ کربلاہن ہیٚچھنٲے أسۍ۔ کربلاہن گژھِ یاد تھاوُن، ییٚمِس جوانس پٔرمٕتِس لیکھمٕتِس امام حسینُن دٲرۍ ہیٚچھنایہِ نہٕ پوٚز وَنُن، تٔمِس پَزِ نہٕ دٲرِس منٛز یُن کینٛہہ۔ ییٚمِس جوانس پٔرِتھ لیکھِتھ جہالتٕچ پٔٹ ترٛاوان پٮ۪ٹھ، تٔمِس پَزِ نہٕ امام حسینِس دٲرِس منٛز یُن۔ یہِ گژھِ تمیٖز ہٮ۪کُن کٔرِتھ، بہٕ چھُسا حق بوزان کِنہٕ بہٕ چھُس بٲطِل بوزان۔ ییٚمِس جوانس حقیٖقتاً سۄ حرارت پٲدٕ گژھِ نہٕ یۄس حضرت سلمانس منٛز ٲس، سُہ جذبہٕ پٲدٕ گژھِ یُس ابو ذر، أمِس پَزِ نہٕ دٲیرَس منٛز یُن۔ یہِ چھُ خۄدار أمِس بَناوان، کیٛازِ یہِ چھُنہٕ اَمہِ پننہِ ٹریکہٕ نِش ڈَلَن وول۔ تَتہِ ٲسۍ تَن 200 تام، تِم ٲسۍ بوزان دِلچو گہرٲیو ٲسۍ بوزان تِم امام حسینُن خطبہٕ۔ پتہٕ لٔگۍ مان مان۔ اکھ چھُ دپان گۄڈٕ گژھِ گژھُن بٕے شہیٖد، بیٛاکھ چھُ دپان أتھۍ اثناہس منٛز بس مےٚ کوٚر مۄخصر، مےٚ چھُ پَے مےٚ کیٛاہ چھُ کَرُن۔ وقت گوٚو ژیر، مےٚ دیٖزیو معٲفی۔ بہٕ چھُس تۄہہِ سارنٕے عزادارن، یِمن منتظمیٖنن تہِ، یِمن چھُس بٕے وۄنۍ معٲفی منٛگان، وقت گوٚو ژیر۔ أسۍ کروا تی، یۄس ذمہٕ دٲری حضرت سید شہداہن پننٮ۪ن اولادن تھٲو، تی کروا أسۍ؟ آ، کران چھِ کوٗشِش، کیٛازِ چھِنہٕ کران؟ 2 ؤری چھِ، 2.5 ؤری چھِ، جنتس چھُو تۄہہِ گژھُن۔ تۄہہِ ووٚنو، تۄہہِ چھُو جنت۔ کَمہِ سۭتۍ؟ ترٛیش بٲگرِو تہٕ جنت۔ چلو ٹھیٖک، تۄہہِ چھُو جنتس گژھُن۔ تُہنٛزن تِمن 13 ؤرشن کورٮ۪ن کیٛاہ گوٚو؟ تِمن کُس جنت چھُ ضروٗرت؟ درٛایہِ محرمس خاک مٔتھِتھ۔ گوٚبرے، کوٚت گژھکھ؟ بہٕ گژھٕ۔ کوٚت گژھکھ؟ علم۔ وَنان تُہنٛزِ بٔچی، پونٛسہٕ کَتھ چھی ضروٗرت؟ ییٚتہِ چھِنہٕ سٲری ترٛیش بٲگراوان، علی اصغر نہ بہٕ تہِ بٲگراوٕ۔ ہے، ژےٚ رحمت چھے گرٕ آمٕژ، ژےٚ جناب زینبن چھے رحمت سوٗزمٕژ، ژےٚ چھے حضرت زینبن نظر کٔرمٕژ، ژٕ چھُکھا وُنہِ خوابِ غفلتسٕے منٛز؟ ژٕ کر پانہٕ خیال، ژٕ چھُکھ دٲیرس منٛز آسان، اورٕ چھُکھ یِوان، کوٗر چھے وَنان، "پاپا، پونٛسہٕ کَمے خٲطرٕ؟" یورٕ نیرِ نا جلوٗس، بہٕ بٲگراوٕ ترٛیش۔ دَپ، جناب زینبن چھےٚ نظر کٔرمٕژ۔ چانہِ بٔچی منٛز چھُ یہِ تمیٖز آمُت کہِ کَتہِ تام چھُ کیٛاہ تام، کَم تام شیٖر خار موٗدۍ ترٛیشہِ ہتۍ۔ چٲنۍ کوٗر گٔے بیزار۔ مےٚ چھُنہٕ ہُتھ سۭتۍ کینٛہہ، وۄنۍ ؤتھۍ ییٚتہِ کوٗٹ تھوٚد کَمہِ خٲطرٕ؟ بہٕ چھُس نہٕ اَمہِ خٲطرٕ آمُت کینٛہہ، بہٕ کَرٕ نہٕ ہر کانٛہہ۔ بہٕ نیرٕ یَپٲری، مِصرٕ پَرٕ یَپٲری نیرٕ۔ مگر خۄدا را، تُہۍ ؤنِو، تُہۍ بٔرِتھ ییٚتہِ چھِو، ییٚلہِ کوٚٹھ بٔرِتھ چھُ، اگر اَکے لَٹہِ ییٚتہِ، اَکے لَٹہِ لبیک گژھِ حضرت زینبس، یقیناً، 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 جناب زینب وَنہِ پننِس بٲیِس، "باے صٲبا، أسۍ نہ چھِنہٕ از تہِ تنہا کینٛہہ۔" وۄنۍ بِہِو تُہۍ خاموش، کیٛازِ تۄہہِ چھو نِوٕز ضوٚرَتھ، پگاہ کیٛاہ بوزناوو، سۄ چھَنہٕ مےٚ نِش کِہیٖنۍ۔ کیٛازِ مےٚ چھُ سودا جناب زہرا سۭتۍ، مےٚ چھُنہٕ تۄہہِ سۭتۍ سودا کینٛہہ۔ تۄہہِ کیٛاہ چھُو صُبحن، از کیٛاہ ووٚنُے ہُمِس مُتعلِق؟ بہٕ چھُس یِمن چیٖزن کھوژان۔ کیٛازِ یہِ وَنہِ اِنسان، بہٕ چھُس صاف تہٕ شفاف، ہیٚرِ پٮ۪ٹھ بۄن تام صاف قلبہٕ وَنان۔ مےٚ ووٚنوُ تۄہہِ، تۄہہِ چھُو امام حسین قبوٗل کٔرمٕتۍ، مہ ترٛٲیِو اَتھٕ امام حسینہِ گریبان، مہ ترٛٲیِو تٔمۍ سُنٛد دامن۔ تۄہہِ چھو نظر تٔمۍ کٔرمٕژ، مہ کٔرِو۔ بیٚیہِ کرو اَکہِ لَٹہِ عرض، جناب سکینس ہِش کوٗر یی برونٛہہ کُن شبِ عاشورا۔ یہِ کرِ عرض، تُہۍ دِیِو کانٛہہ، مےٚ چھُنہٕ زیادٕ تُہُنٛد ضروٗرت کینٛہہ۔ مےٚ ووٚنوُ تۄہہِ تکلیٖف دِمو، تُہۍ ؤتھِو تھوٚد، نہ کَمہِ باپتھ۔ اَسہِ گوٚو سورُے قبوٗل، سورُے قبوٗل۔ یہِ محرم تہِ درٛاو اِنشاءاللہ، یہِ گوٚو قبوٗل۔ مگر عزادارو، خۄدا را ؤنۍتو تُہۍ مےٚ، جوان 200 بِہِتھ، بُزرگ 200 بِہِتھ، کم سے کم کٔرِو تُہۍ ذہنس منٛز أنِو، شبِ عاشورٕ کِس شبس منٛز ییٚلہِ حضرت سید الشہداء علیہ السلامن أنۍ پنٕنۍ ٹٲٹھ کوٗر برونٛہہ کُن، دوٚپنس، کوریا، میٲنۍ کوٗر، اکھ کٲم کٔرۍ زِ، پۄپھس دیٖزِ قدمس قدمس ساتھ۔ شاید آسہِ از ونان جناب زینب مہران بارڈر پٮ۪ٹھ تا کربلا تام، میانہِ بٲے صٲبا، حقیقتاً ہا کوٚر حضرت سکینن چون برابر سُہ عہد۔ أمۍ ہا واتناو چون پیغام۔ کیازِ؟ ولا میانہِ بایہِ، ولا نیرکھ نا، ولا وٕچھکھ نا، کِتھ پٲٹھۍ چھے لۄکچہِ لۄکچہِ کورِ وتن پٮ۪ٹھ یہِ تریش بٲگراوان۔ کٲنٛسہِ ناوٕ علی اصغر نہِ ناوٕ، کٲنٛسہِ ناوٕ جناب علی اکبر نہِ ناوٕ۔ یِم کٕہٕنٛزٕ کورِ؟ یِم تُہٕنٛزٕ کورِ، یِم نہٕ تُہٕنٛزٕ کورِ کینٛہہ۔ یِم کٕہٕنٛزٕ کورِ عزادارو؟ یِم چھِ کنیزٕ جناب زینب سٕنٛزٕ درٛامژٕ لۄکچہِ لۄکچہِ۔ اللہ اکبر۔ راتھ آسیو تۄہہِ وٕچھمُت، بہٕ چھُس دپان، کُس زٲیِر آسہِ ییٚمِس نہٕ جگرس واللہ اثر گژھِ؟ راتھ ییٚلہِ ہاوان ٲسۍ، ہاوان ٲسۍ، ہاوان ٲسۍ، سبحان اللہ، عجیب۔ یعنی کِہیٖنۍ اوس نہٕ تس، لۄکٕٹ بٔچی ہن، لۄکٕٹ، کِہیٖنۍ اوسُس نہٕ، اتھس منٛز اوسُے نہٕ کینٛہہ، بلکہِ کیٛاہ اوس؟ تٔمۍ ٲسۍ کھۄرمہٕ کینٛہہ، لۄکٕٹۍ لۄکٕٹۍ کھۄرمہٕ ٲسِن أنۍ مٕتۍ۔ تِمے کھۄرمہٕ ٲسِن ژٔٹمٕتۍ۔ اکھ اکھ رژھا ٲس دِوان سارنٕے زٲیرن۔ پرٛٮ۪تھ أکِس زٲیرس ٲس اکھ اکھ دِوان، اکھ اکھ پیوٗنٛتن دِوان۔ گویا شاید ما ٲسٕکھ ونان، میانہِ باپتھ کٔرۍزیو نہٕ دُعا کینٛہہ، البتہ ییٚلہِ تراوت پھیرِو، صرف کٔرۍزیون یاد سۄ بٲنۍ وانٕچ سکیٖنہ کٔرۍزیون یاد۔ گرِ آمٕتۍ۔ تۄہہِ ووٚدوٗ، مےٚ ووٚن تۄہہِ اوٚتام، تُہۍ وَدنٲیِو میٲنۍ بٲے سٮ۪ٹھاہ۔ امام حسن قسم، بہٕ گوس تٔمۍ سٕنٛدِ وِزِ پانہٕ مطمئن، بہٕ گوس سیف۔ مےٚ ووٚن تۄہہِ صرف حٲضری یٲژ۔ ؤلِو دوستدارو، ووٚننس کیٛاہ؟ دوٚپنس، سکیٖنہ، پۄپھس دیٖزِ قدمس قدمس ساتھ۔ وۄنۍ کُس چھُ سُہ یُس وۄنۍ أمۍ سٕنٛدٮ۪ن جُملن ساتھ تۄہہِ منٛز دی پتھر بِہِتھ؟ دوٚپنس، بابا، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، عادت کیٛاہ چھی؟ دوٚپنس، چٲنِس سیٖنس پٮ۪ٹھ شۄنٛگُن۔ ٹھیٖک چھا؟ حٲضرِ چھِو تُہۍ سٲری انشاءاللہ۔ شۄنٛگُن چٲنِس سیٖنس پٮ۪ٹھ۔ دوٚپنس، سکیٖنہ، وۄنۍ آسہِ نہٕ سیٖنہٕ کینٛہہ، وۄنۍ آسہِ۔ سکیٖنہ، وۄنۍ آسہِ نہٕ سیٖنہٕ کینٛہہ۔ بابا، تیٚلہِ کیٛاہ آسہِ؟ دوٚپنس، وۄنۍ آسن کٔنٛڈۍ زال، وۄنۍ آسن کٔنٛڈۍ زال۔ سکیٖنہ، کٔنٛڈۍ زال ترٛٲیِتھ وۄنۍ آسن بجہِ بجہِ کنہِ ہٮ۪کن ٲسِتھ، وۄنۍ ہیٚکہِ سیٚکھ ٲسِتھ، وۄنۍ ہیٚکہِ صحرا ٲسِتھ، وۄنۍ ہیٚکہِ ریگِستان ٲسِتھ، وۄنۍ ہیٚکہِ بیابان ٲسِتھ، وۄنۍ ہیٚکہِ نخلستان ٲسِتھ۔ عرض کوٚرُن، بابا، قدمس قدمس دِمہٕ بہٕ پننہِ پۄپھس جناب زینبس ساتھ، قدمس قدمس دِمہٕ پننہِ پۄپھس جناب زینبس ساتھ۔ دوٚپنس، ساتھ دیٖزٮ۪س۔ وَنان دوستدارو، کِہیٖنۍ۔ اگر تُہۍ ہُشار چھِو، ییٚلہِ بٲنۍ وانس منٛز سر اوٚنُکھ، ییٚلہِ بٲنۍ وانس منٛز سر اوٚنُکھ، امام حسین سر، ییٚلہِ نہ جناب سکینہ آلو کوٚر، بابا، کِہیٖنۍ گوٚو نہٕ جواب۔ دوٚیمہِ لٹہِ بابا، جواب گوٚو نہٕ کِہیٖنۍ۔ ترٛیٚیمہِ لٹہِ کوٚرُن بابا، جواب گوٚو نہٕ کِہیٖنۍ۔ حضرت سکینن کوٚرُس، دوٚپنس، بابا، از تام چھےٚ چانہِ کورِ ترٛےٚ ژور آلو کٔرمٕتۍ، ژٕ چھُکھ نہٕ مےٚ دِوان کُنہِ کتھِ جوابٕے۔ بہٕ چھَسے یورٕ بابا کران، ژٕ چھُکھ نہٕ مےٚ دِوان جوابٕے۔ اے بابا، بہٕ چھَس نا چٲنۍ سۄ سکیٖنہٕ، یۄس سیٖنس پٮ۪ٹھ رٹان ٲسن۔ أتھۍ منٛز کیٛاہ کوٚرُن؟ تُہۍ دِیِو کَن بَلاے لَگو۔ ییٚمِس ییٚمِس سمجھ جوانس یِیہِ، یِہوٚے ذِمہٕ دٲری وٲج نکھٕ کٔمۍ؟ جناب سکینن۔ اسہِ گژھِ ہا 40ہِم بنٛد، سۄ چھنہٕ کتھٕے۔ اسہِ گژھِ ہا اربعین بنٛد، سۄ چھنہٕ کتھٕے۔ بہٕ ونہو کیازِ گژھِ نہٕ بنٛد۔ جناب سکینن أنۍ حضرت زینب نادٕ، پۄپھے، تُلن نزدیٖکی ییٚتٮ۪تھ وَلہٕ۔ تہٕ وَلہٕ، مےٚ کوٚر باب سٕنٛدِس سرس ترٛیٚیہِ لٹہِ آلو، أمۍ نہ دیُتُے نہٕ مےٚ جواب کینٛہہ۔ تہٕ پۄپھے پانے وَنُس، مےٚ کوٚر نَے تی یہِ مےٚ بابن ووٚن شبِ عاشورہ، مےٚ کوٚر نَے تی۔ مےٚ چھَنہٕ پَے جوانو تُہۍ کیٛاہ کٔرِو، مگر یِم یِم جوان یپٲرۍ چھِ، یِمو دِژ ٲدۍ تہِ وَدَن باغ، یِمو ترٛٲو ٲدۍ تہِ وَدَن باغ۔ دوٚپنَس، پۄپھے، ترٛاو میٛٲنِس بابَس وَن، مےٚ دیُتُے نہ ژےٚ ساتھ۔ بابا، بابا، کتھ بوز، بابا، میون بوز۔ بابا، بہٕ وَنہٕ یا مےٚ کِتھ پٲٹھۍ دیُتُے ساتھ؟ مےٚ روٚٹُے أنٛدرَے، مگر بووُے نہٕ مےٚ کٲنٛسے۔ مےٚ نہ بووُے نہٕ کٲنٛسے۔ مےٚ نہ بووُے نہٕ بابا کٲنٛسے۔ شاید ما آسہِ تس یِتھ پٲٹھۍ ووٚنمُت، مےٚ چھُنہٕ باسان۔ کانٛہہ جوان روزِ واللہ ودنَے، کانٛہہ جوان روزِ سلام کرنَے۔ ژےٚ کیٛاہ کوٚرُتھ سکیٖنہ؟ دوٚپنَس، بابا، مےٚ لایہِ تیٖژاہ چپاتہٕ شُمرن، تیٖژاہ چپاتہٕ لایم شُمرن، تیٖژاہ چپاتہٕ لایم شُمرن۔ آ جان میون قربان یِمن چشمن، یِمن چشمن میون جان قربان۔ یِم چشمہٕ ودان چھِ جناب سکیٖنہ سٕنٛدِ ناوٕ، میون جان قربان۔ واللہ، قسم امام حسینُن، مےٚ چھُ صرف اکھ گوٚبُر، اکھ نیٚچوٗ چھُم، سُے ودنوو بہٕ یِمن چشمن، یِم ودان چھِ بے کس جناب سکینس، تٔمۍ سٕنٛدٮ۪ن یِمن فریادن تہٕ آہو نالن۔ اے میانہِ بابا، اے میانہِ بابا، وَنہ دوست دارو کِنہٕ کِہیٖنۍ، بس۔ مےٚ باسان کٲفی چھُ۔ اے تۄہہِ ووٚدوٕ واریاہ۔ أتی منٛگہٕ دُعا۔ خدایا قسم چھی أمۍ سٕے حضرت سکینُن، یِم یور مرثی بوزنہِ جوان آمٕتۍ۔ قسم چھی حضرت سکینُن۔ پروردگارا، یِمن سارنٕے کر عزت و آبرو عطا۔ یِمو جوانو ییٚمہِ مجلس ہُنٛد اہتمام کوٚرُن، پروردگارا، یِہنٛدٮ۪ن مشکلاتن کر آسان۔ یِم یور آمٕتۍ چھِ نا امید گٔژھِتھ، خدایا، ییٚمہِ مجلس منٛز کٔرزیکھ با امید۔ جوانو، وَنہ کِنہٕ کِہیٖنۍ وَنُن؟ اے بابا، اَکے لٹہِ ووٚنُم شُمرس، دوٚپمس، ژٕ لاے مےٚ۔ وَنہ کِنہٕ کینٛہہ وَنُن؟ مےٚ باسان کٲفی چھُ۔ تۄہہِ گژھِ نہٕ برداشت کینٛہہ، کیٛازِ تُہنٛدۍ حالات چھِ تِمے۔ مےٚ ووٚن اَکے ساتہٕ شُمرس، یِہوٚے اکھ کتھ کٔرٕم شُمرس سۭتۍ۔ کیٛاہ ووٚنمس؟ شُمرا، ژٕ لاے مےٚ، ژٕ لاے مےٚ، یوٗتاہ ژٕ لایکھ، ژٕ لاے مےٚ۔ مگر مےٚ چھُ یتھ کرول وۄتھان، ژٕ چھُکھ پھِرِ پھِرِ لایان۔ آز چھُکھ پھِرِ پھِرِ مےٚ لایان۔ مےٚ چھُ کرول وۄتھان یِمن زخمن۔ مےٚ چھِ دگ کران یِمن زخمن۔ ادا مےٚ ما تہٕ لاے تہٕ یِتھ پٲٹھۍ۔ اللہ اکبر، اللہ اکبر، جوانو۔ جان میون قربان یِمن چشمن۔ بس، بس، بس۔ بس، بس۔ اکھ جملہٕ، بس، بس، بس۔ بس، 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 بس۔ بلاے لگو، بلاے لگو۔ بلاے لگو، بلاے لگو۔ وۄنۍ کُس کرِ نہٕ تمنا بہٕ گوٚژھُس ییٚتی مرُن؟ پرٛٮ۪تھ اکھا کرِ تمنا بہٕ گوٚژھُس ییٚتی مرُن۔ کیٛازِ؟ سکوٗن سان مرِ، ایمان سان مرِ، اعتقاد سان مرِ۔ اے بابا، مےٚ ووٚن صرف شُمرس، یُتھُے ژٕ لایان چھُکھ، مےٚ چھُ کرول وۄتھان، مےٚ چھُ خوٗن یِوان، مےٚ چھےٚ دگ کران۔ پتہٕ کیٛاہ اوس مےٚ بابا گژھان؟ مےٚ اوسُکھ ژٕ یاد پٮ۪وان۔ یانہِ بہٕ یژھان اوسُس نہ کرُن بابو، مےٚ اوس پٮ۪وان چون سُے لفظ یاد، یُس ژےٚ شبِ عاشورہ ووٚنُتھ۔ بہٕ اوسُس أنٛدری رٹان، بابا، اَمہِ کھۄتہٕ وَن یا بابا، اَمہِ کھۄتہٕ وَن یا بابا۔ مےٚ کَمہِ ساتہٕ ٲسٕے دگ تہٕ ییٚمہِ ساتہٕ ژٕ مےٚ ژھونٛڈُکھ؟ مےٚ نا کوٚر نہٕ تَمہِ ساتہٕ تہِ بَجہِ آلو۔ سکیٖنہ کَمہِ ساتہٕ؟ وَنان جوانو، مےٚ دیٖزیو معٲفی، بہٕ نا وَنو نہٕ اِستادٕ وۄتھُن کینٛہہ، مگر کینٛہہ جوان گژھن بے قرار، بہٕ کیٛاہ کَرٕ؟ تُہۍ ؤتھۍزیو، صرف دیٖزیو وَدَن بار۔ میٛانہِ بابہٕ، اَکہِ ساتہٕ نا روٗدُم نہٕ تاب کینٛہہ۔ دوٚپ، یقیٖناً ژَٹہِ مَتہِ حلقہٕ منٛز آسہِ آلو گوٚمُت، یا سکیٖنہ کر؟ دوٚپنَس، ییٚلہِ تٔمۍ شُمرَن مےٚ دوٗر نی کَنو منٛزٕ کٔڑِتھ، اللہ اکبر۔ ییٚلہِ مےٚ دوٗر نی کَنو منٛزٕ کٔڑِتھ، بابا۔ بس، بس۔ بس، بس، بس۔ وۄنۍ گوٚو صبر، صبر۔ تانۍ گوٚو وۄنۍ اَتہِ زِندانہٕ منٛزٕ، زِندانہٕ منٛزٕ اَتہِ گوٚو آلو۔ باندو، تۄہہِ چھُو گژھُن گرٕ۔ مےٚ دیٖزیو معٲفی۔ نہ، نقل چھُس نہٕ کران۔ جناب زینب ؤژھ وارٕ وارٕ، وارٕ وارٕ دیُتُن اَتھٕ دیوارَس تہٕ ؤژھ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ دٮ۪د وۄتھٮ۪س پہلو پھُٹرِتھ۔ تِتھَے پٲٹھۍ ؤژھ تھوٚد۔ بس، میون زُو لٔگِنو، میانہِ چشمہٕ لٔگِنو۔ کوٗتاہ ووٚدوٕ تۄہہِ، بیٚیہِ چھِ وَنان شہرٕکۍ چھِنہٕ وَدان۔ دَپان یِم چھِنہٕ مرثی پَران۔ اگر نہٕ بہٕ وۄنۍ رٮ۪تَس کُنے جایہِ گژھٕ، تۄہہِ ووٚدوٕ تیوٗتاہ، واللہ، بہٕ گوس سیر حضرت زہرَس۔ امام حسینَس پَتہٕ گوس سیر۔ بس یُتُے یوت، تُہی ؤنِو، تُہی ؤنِو، تُہی ؤنِو، مےٚ دِیِو دوزدار پٲٹھۍ جواب۔ ییٚلہِ جناب زینبَن بوٗز، مےٚ چھُ گژھُن واپس گرٕ مدیٖنہٕ۔ ییٚلہِ مےٚ چھُ واپس گژھُن مدیٖنہٕ، وۄنۍ کیٛاہ کوٚرُن؟ بیمارِ کربلاہس ووٚنُن شاید، دوٚپنس، گوٚبرا، وَنہ دوزدار۔ خدایا، بیمارن کر شفا، بیمارن کر شفا۔ یِم عزیز، یِمو عزیزو نیبرٕ مُلکو پٮ۪ٹھٕ میسیج کرِ، خدایا، یِم تِمو منٛز بیمار، تِمن کر شفایہِ کُلی عطا۔ عزادارو، جناب زینبس ییٚلہِ ووٚنُکھ، ژےٚ چھُے گرٕ گژھُن، أمۍ آسہِ بیمارِ کربلاہس ووٚنمُت، ہے گوٚبرا، کوٚت گرٕ؟ کتھ گرس؟ اسہِ چھا گرٕ پٔزۍ پٲٹھۍ اوسمُت؟ ہے، تتھ ہے مرگٕنۍ ہانکل لٔج تتھ گرس۔ ہے، تتھ منٛز کُس میانہِ گوٚبرا؟ اللہ اکبر۔ بس دوستدارو بِہِو۔ بس دوستدارو، بس، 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 بس۔ بس، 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 بس۔ یُتُے چھُ مےٚ وَنُن، وۄنۍ چھُنہٕ مےٚ زیادٕ وَنُن۔ ییٚلہِ تھوٚد ؤژھ تہٕ درٛایہِ، وۄنۍ کوٚت چھُ گژھُن؟ وۄنۍ چھُ گژھُن مدیٖنہٕ۔ آے۔ انا للہ و انا الیہ راجعون پٔرِتھ ناد لوین کوٗریو۔ زنجیرن ہٕنٛز دگ ژٔج یہِ پوپلٲے۔ ہاے، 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 ہاے۔ وٕچھ کِتھ پٲٹھۍ چھُ وَدان جوان۔ اور کیٛاہ وَدان سٲری؟ کانٛہہ جوان چھُنہٕ بِہِتھ واللہ، پرٛٮ۪تھ جوان حظ چھُ وَدان۔ کانٛہہ جوان حظ چھُنہٕ ژھۄپہٕ کٔرِتھ بِہِتھ جوان۔ کانٛہہ جوان حظ چھُنہٕ بِہِتھ، سٲری جوان۔ اے جوانو، مےٚ چھِ یِم وَنان جوان فریاد دِ۔ میٲنۍ بٲے دِ۔ آے، بہٕ کِتھ پٲٹھۍ بٲنۍ وان دۄچھِ تل ساوتھ کوٗریو۔ جوانو، تۄہہِ دِمو سارنٕے جوانن ناد۔ ییٚمِس جوانس تگہِ دِل کٔرِتھ۔ آے مُسافِر پٲٹھۍ مرنس خوف لٲگِتھ۔ سبحان اللہ۔ بس، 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 یہِ چھُ کٲفی۔ بس، بس، بس۔ بس، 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 بس۔ ڈالنہٕ بغٲر۔ وۄنۍ ڈالنہٕ بغٲر، ڈالنہٕ بغٲر۔ دپان، بیٚنہِ نٕے طوٗفان۔ یہِ نا ڈٲلِو، بیٚنہِ نٕے۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ تُہۍ پرٛٲرِو، تُہۍ پرٛٲرِو۔ یِم ہُتھ لبہِ چھِنا ہُمہِ اَنٛدٕ بِہِتھ۔ یِم حظ پٔتۍ کِنۍ تُہۍ لبہِ بِہِتھ چھِو۔ اگر نہٕ تۄہہِ تکلیٖف گژھِ، تُہۍ روٗزِو اَکٕے لٲن، یُس تۄہہِ لبہِ لبہِ سۭتۍ چھُو بِہِتھ۔ تُہۍ روٗزِو کھڑا حضرت زینب سٕنٛدِ۔ تُہۍ حظ چھِو مےٚ وَنان، روٗلہ صٲب، ژےٚ کیٛازِ تُلتھکھ یِمَے تھوٚد؟ اگر خبر کۭژاہ لڑٲے آسیو نا پنٛنِس محلس سۭتۍ، خبر کیٛاہ تہِ آسیو، تَلہ امام حسین چودھری، پتہٕ مَرِ کانٛہہ کوٗر، تُہۍ ترٛٲیِو نا سۄ کۄلہِ بۄچھِ پٮ۪ٹھ؟ ترٛٲیِو نا کۄلہِ بۄچھِ پٮ۪ٹھ؟ نہ۔ اے، ییٚمِس کیٛاہ تقدیٖر آو امام حسینہِ کورِ؟ اے، یہِ ترٛٲوٕکھ بٲنۍ وان دۄچھِ تل۔ عزادارو جوانو، یُس وَنہِ، تُہۍ چھِو امام حسین، بہٕ وَنو نہٕ تۄہہِ وۄنۍ پتھرِ بِہِو، ییٚمِس یِتھ پٲٹھۍ تَگہِ لیلہٕ کَرٕنۍ۔ جناب زینب وَدیو وۄنۍ أمِس کورِ، وۄنۍ وَدیو بیمارِ کربلاہس، نظر کَتھ کُن پیٚیَس؟ نظر پیٚیَس کربلہٕ کِس میدانس کُن۔ سٲری ؤنۍتو، بیٚنہِ نٕے طوٗفان چھُ کوتاہ۔ بس پتھر بِہِو، بِہِو پتھر، بِہِو پتھر بس، بِہِو پتھر بس۔ أتی ترٛاوٕ بہٕ، بہٕ پرٕ یہِ گتھ وتھ بس، أتی ترٛاوٕ۔ اما پیٚیہِ گٔے وٕچھِنۍ۔ اما پیٚیہِ وٕچھِنۍ جناب زینبس۔ بٲے دادِ، یِم نرِ کٔرِو گۄڈٕ نٮ۪بر، سٲری سیٖنہٕ وٲیِتھ۔ کم کم بٲے۔ پیٚیہِ وٕچھِنۍ جناب زینبس کم کم بٲے۔ بس، بس، بس۔ آیہِ پھیٖرِتھ، آیہِ پھیٖرِتھ۔ مےٚ دِیِو وننہٕ وارٕ۔ کیٛازِ تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو؟ آیہِ پھیٖرِتھ، آیہِ پھیٖرِتھ عالم۔ یِم چھِ تھاوان نِشان کم۔ یِم اربعین چھِ گژھان۔ یِم چھِ تھاوان پولہٕ پتہٕ پولہٕ نِشان۔ مگر مےٚ چھَنہٕ پتہ أمۍ بیٚنہِ کیٛاہ کیٛاہ نِشان تھٲوۍ۔ مےٚ چھَنہٕ پتہ۔ آیہِ پھیٖرِتھ عالمس گٔے مدیٖنہٕ ووت ژھٮ۪نہٕ۔ مۄکلو، بس، بس، بس۔ کیٛاہ کوٚرُن؟ آیہِ مدیٖنہٕ۔ ٹھیٖک چھُ۔ آیہِ مدیٖنہٕ۔ بیٖٹھ پتہٕ۔ خط ترٛوونَس زٔمیٖنَس۔ دوٚپنَکھ، مدیٖنہٕ کیو تُہۍ روٗزِو دوٗر۔ روٗزِو دوٗر۔ روٗزِو دوٗر۔ بیٖٹھ پتھر۔ میٲنۍ گبر لٔگۍ نَے قۄربان یا زینب۔ سٲنۍ گبر لٔگۍ نَے قۄربان یا زینب۔ بہٕ کوٗتاہ خۄش قسمت۔ بہٕ چھُس تتھ گرس منٛز زامُت ییٚتہِ أسۍ ہیٚچھنٲیِکھ خاک وۄتھٕنۍ۔ یا زینب، بہٕ کوٗتاہ خۄش قسمت۔ بہٕ چھُس تتھ گرس منٛز زامُت ییٚتہِ أسۍ ہیٚچھنٲیِکھ لیلہٕ کرٕنۍ جناب زینب۔ بہٕ کوٗتاہ خۄش قسمت۔ بہٕ تِمن لوٗکن مرثی پران یِم جوان دۄہس راتس ژےٚ لیلہٕ کران یا زینب۔ أسۍ کۭتیاہ خۄش قسمت یا زینب، تِکیازِ ژٕ چھکھ اَسہِ دِوان مجلسن منٛز دُبارٕ دُبارٕ بیٚیہِ تہِ بیٚیہِ یِنہٕ۔ أسۍ کۭتیاہ خۄش قسمت دوستدارو، کیازِ؟ بیٖٹھ پتھر مدیٖنس منٛز۔ ییٚلہِ بیٖٹھ، ہے، امام حسین چھو درٛے، ہے، مہدی جو وننہٕ، واہ وَنٛدو زُو۔ بُزرگن چھُس نہٕ عرض کران، بہٕ چھُس تۄہہِ جوانن، مےٚ ما آسہِ گژھان ہتاو کیو، مےٚ ما آسہِ گژھان، کیازِ دردس منٛز چھُنہٕ انسان ییٚتہِ آسان کینٛہہ۔ خۄدا بہتر زانان تُہۍ کتہِ ٲسِو، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، کیازِ تُہۍ چھِو میانہِ کھۄتہٕ بہتر عزادار۔ مگر بُزرگن چھُس مٲفی گوان، بیٖٹھ پتھر، کیٛاہ کوٚرُن؟ بیٖٹھ پتھر۔ ووٚدُن، شعر کوٚرُن، دوٚپُن، بہٕ چھَس سۄے زینب۔ بہٕ چھَس سۄے زینب۔ مےٚ ٲسۍ نہ بٲے یورٕ نِمٕتۍ سۭتۍ۔ بہٕ آیَس ژھٔرٕے یورٕ واپس۔ بہٕ آیَس یورٕ ژھٔرٕے واپس۔ تُہۍ چھِو سٲری حٲضِر، چھِو نا تُہۍ؟ شاید پوٚرُن شعر یی، شاید آسن یی پوٚرمُت۔ دوٚپمُت آسن، اللہ اکبر۔ پانہٕ، ژٕ چھَکھ سۄے زینب۔ اللہ اکبر۔ سبحان اللہ۔ تاج بر سر، تاج بر سر رفته بودم، خاک بر سر آمدم. با برادر رفته بودم، بی برادر آمدم. زینب، ژٕے چھکھ؟ مےٚ ما ونن مدیٖنہٕ چہِ گلی کوچہِ؟ آیا زینب، ژےٚ بٲے یور نیٖتھکھ، بایو روٚستُے کیٛازِ آیکھ واپس؟ بہٕ ییٚلہِ یورٕ درٛایس مدیٖنہٕ، مےٚ اوس تتھ تاج، مےٚ اوس تتھ تاج وٲلِتھ۔ مگر ییٚلہِ بہٕ اورٕ واپس آیس، بہٕ چھَس تتھ سوٗر ؤلِتھ واپس آمُت۔ ادٕ کیٛاہ کوٚرُن؟ ادٕ ٲس نامہِ حسین۔ ییٚلہِ مِصرٕ مۄکلٲیِو ودن باو بس۔ ادٕ اوس نامِ حسین پٮ۪ٹھ زٔمیٖنس لیکھو۔ بس۔ ہیتھ گوٚو۔ ادٕ اوس نامِ حسین پٮ۪ٹھ زٔمیٖنس لیکھو۔ ہیتھ گُل امامتٕکۍ پھیرکھ نابا۔ کیٛاہ کرو؟ ادٕ اوس نامِ عباس و اکبر حسین پٮ۪ٹھ زٔمیٖنس لیکھان۔ ہیتھ گُل امامتٕکۍ پھیرکھ نابا۔ ژٕ قبرِ شۄنٛگہٕ ہا، ہٮ۪تھ الل خانو، بہٕ روٗزے زِندَے۔ اکھ مِصرٕ بس، اکھ مِصرٕ۔ یِنس دِنس تسلا ہٲشمی زنانو، ژھۄپہٕ ہٮ۪تھ چھی شفیع جدے۔ کیٛاہ ووٚنہس؟ دوٚپس یا زینبا۔ مےٚ چھَنہٕ پتہ کِتھ پٲٹھۍ ؤنِو، تُہۍ ؤنِو لیلہٕ کران کران۔ یِم نیٖرِتھ گژھان، تِم پھیٖرتھٕے چھا یِوان؟ یِم نیٖرِتھ گژھان۔ صلی اللہ علیہ وسلم۔ یِم نیٖرِتھ گژھان تِم۔ صبر کٔرِو، دو اکھ مِنٹ بس، یِہِنٛدِ فرمٲیشہِ پٮ۪ٹھ بِہِو پتھر، بس، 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 بِہِو پتھر۔ عزادارو، بِہِو پتھر، بِہِو پتھر، بس، بس۔ عزادارو، بس، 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 بس۔ مورد چھا۔ بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، سٲری بِہِو پتھر۔ بِہِو دوستو۔ طریٖقہٕ چھُ۔ طریٖقہٕ کیٛاہ چھُ؟ آے، میون ہیوٗ کس گوٚو میانہِ پان؟ حضرت عباس کتہِ یِیہِ میانہِ پان؟ یِم جوان چھِ۔ علی اکبر ناو تُلان نَرِ۔ یِم 34 وُہٕرۍ جوان چھِ، تِم تُلان حضرت عباس ناو نَرِ۔ وۄنۍ یِتھ پٲٹھۍ ؤنِو، اِستاد ؤتھِتھ ؤنِوا، پتھر بِہِتھ ؤنِوا، کٔرِو لیل۔ یِم نیٖرِتھ گژھو۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ روٗزِو بس۔ آ، میانہِ خدایا قسم چھُ جناب زینب صٲب۔ یِمو جوانو، یِمو عزیزو، یِمو بیمار دارو التماس دعا کوٚر۔ یِمن سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن، یِہنٛدٮ۪ن بیمارن کر شفایہِ کُلی عطا۔ مولانا عباس انصاری صٲب چھِ بٮ۪مار، خدایا تِمن کر شفایہِ کُلی عطا۔ امہِ بغٲر یِم تہِ ہسپتالن، طبیبانن منٛز، خدایا تِمن سارنٕے کر شفایہِ کُلی عطا۔ یِم نیٖرِتھ گژھان تِم۔ صبر کٔرِو بَلایہِ، صبر کٔرِو۔ تَلہ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ جوانن، وارٕ وارٕ، وارٕ وارٕ۔ جناب زینب، أمۍ ووٚد واریاہن جاین۔ رٔٹِو وارٕ وارٕ دوٚگ، رٔٹِو دوٚگ وارٕ وارٕ۔ رٔٹِو دوٚگ۔ اگر بہٕ جوانن ونہٕ، دوٚگ تھٲیِو چالوٗ۔ اگر بہٕ جوانن ونہٕ، تُہۍ کیازِ پیادے نیران؟ تُہۍ کیازِ جلوٗسس پتہٕ پتہٕ نیران؟ یِہُنٛد جواب آسہِ، أسۍ چھِ علی اکبرنہِ امار نیران۔ مُبارک سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن، یِمن کالہٕ صبح حقیٖقتاً یِمن دۄہ راتھ چھُ گژھان، اکھ یِمن عزادارن خدمت تہِ، بیٚیہِ نیران جناب زینبس لیلہٕ کرنہِ۔ عزادارو، یِمن ونہٕ ہا بہٕ، تُہۍ کیازِ نیران؟ یِم ونان لۄکچہِ لۄکچہِ کورِ جناب سکیٖنہِ ناو، ہُم ونان جناب زینبنہِ امار۔ پرٛٮ۪تھ اکھا نیران پننہِ پننہِ حقیٖقتاً، پننہِ پننہِ فِکرِ امام حسینس لیلہٕ کرنہِ، ودنہِ۔ مگر جناب زینب یتتھ یتتھ تہِ علم وٕچھان چھِ حضرت عباس، اتہٕ تراوان باکھ۔ یتتھ یتتھ تہِ وٕچھان جوانن جمع، اتہٕ تراوان باکھ۔ پتہٕ کیٛاہ ونان؟ اے مرگہٕ، ژےٚ کیٛاہ کوٚرُتھ نہٕ زینبس؟ اے مرگہٕ، مےٚ کیٛاہ کیٛاہ روو نہٕ؟ اے مےٚ روو شفیق عباسس ہیوٗ بوے۔ آ جان ووٚنو اتھ ودنس۔ اے مرگہٕ، اے بہٕ چھس نا سۄے زینب، ییٚمِس نہٕ آفتاب تہِ محرم اوس۔ اے آفتاب، اے مرگہٕ، بہٕ چھس نا سۄے زینب، ییٚمِس خیمن نار گوٚنڈ۔ اما مرگہٕ کیٛاہ چھُکھ کران؟ وارٕ وارٕ، وارٕ وارٕ۔ ژےٚ کوٚرتھم ڈاس گرس مالِنۍ مرس، واے مرگو، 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 کوٚرتھم ڈاس گرس مالِنۍ مرس۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا غريبا، صلى الله عليك يا مظلوما، صلى الله عليك يا عطشانا، صلى الله عليك يا مظلوما، صلى الله عليك يا غريبا، صلى الله عليك يا عطشانا. السلام عليك يا أبا عبد الله، السلام عليك يا رسول الله، صلى الله عليه وآله، السلام عليك أيها الشهيد وابن الشهيد. السلام عليك. الصلاة والسلام عليك يا أبا عبد الله يا حسين بن علي أيها الشهيد ابن رسول الله صلى الله عليه وآله وجزى الله على خلقه. يا سيدنا ومولانا إنا خرجنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله، اشفعنا عند الله. يا وجيها عند الله، اشفعنا عند الله. الصلاة والسلام عليك يا وصي الحسن والخلف الحجة أيها القائم المنتظر المهدي يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا خرجنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله، اشفعنا عند الله. يا وجيها عند الله، اشفعنا عند الله. اللهم إني أسألك بحق محمد صلى الله عليه وآله وسلم وأنت المحمود. آمين. وبحق علي عليه السلام وأنت الأعلى. آمين. وبحق فاطمة سلام الله عليها وأنت فاطر السماوات والأرض. آمين. وبحق الحسن عليه السلام وأنت المحسن. آمين. وبحق الحسين عليه السلام وأنت كريم الإحسان. آمين. اللهم أدخل على أهل القبور السرور. آمين. اللهم أغن كل فقير. آمين. اللهم اشف كل جائع. آمين. اللهم اكس كل عريان. آمين. اللهم اقض دين كل مدين. آمين. اللهم فرج عن كل مكروب. آمين. اللهم رد كل غريب. آمين. اللهم فك كل أسير. آمين. اللهم أصلح كل فاسد من أمور المسلمين. آمين. اللهم اشف كل مريض. آمين. اللهم سد فقرنا بغناك. آمين. اللهم غير سوء حالنا بحسن حال. آمين. اللهم اقض عنا الدين. آمين. وأغننا من الفقر. آمين. إنك على كل شيء قدير. آمين. برحمتك يا أرحم الراحمين. آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة واحشرنا مع المتقين والأبرار. صل على آل الأبرار. پروردگارا، شفیع تہٕ وسیلہٕ چھِ مرتبہ اربعین، بیٚیہِ چھِ شفیع تہٕ وسیلہٕ مرتبہ جناب زینب کبریٰ سلام اللہ، یِم یتھ مجلس منٛز شریٖک ٲسۍ، ذاکرین، ودن وٲلۍ، پژھ خوان، پیش خوان، قسم چھُ یہِ جناب زینب، یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ آمین۔ یِمن نہٕ روزگار، تِمن کر روزگار عطا۔ آمین۔ یِم گرن منٛز بِہِتھ آسان، قسم چھُ یہِ جناب زینب کبریٰ سلام، پروردگارا، یِمن سارنٕے کر روزگار عطا۔ آمین۔ پروردگارا، یِم یتھ مجلس منٛز نا امید گٔژھِتھ آمٕتۍ، پروردگارا، ییٚمہِ مجلس منٛز کٔرۍزٮ۪کھ با امید۔ آمین۔ پروردگارا، یِمو بیمار دارو التماس دعا کوٚر، سارنٕے بیمارن سان، مولوی عباس صٲبس سان، سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ آمین۔ شفیع تہٕ وسیلہٕ چھِ جناب حضرت عباس علیہ الصلوۃ والسلام۔ سانہِ ییٚمہِ قومٕکۍ یِم سٲری جوان رچھُکھ از ہر بلا۔ آمین۔ ڈلس منٛز بیمار، یِم لۄکٕٹۍ جوان بیمار، یِم لۄکٕٹۍ بچہِ بیمار، پروردگارا، امہِ بغٲر یِمو ہسپتال پٮ۪ٹھ فون کوٚر، سارنٕے کر شفایہِ کلی عطا۔ آمین۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ جناب حضرت علی اصغر علیہ السلام۔ اَسہِ سارنٕے کر زیارت اربعین نصیب۔ آمین۔ یِم سٲنۍ عزیز درٛاے، ذاکرین درٛاے، واعظین درٛاے، تصدق صٲب درٛاے، مجید صٲب درٛاے، اَمہِ بغٲر یِم تہِ یِمن مومنن ہُنٛد ناو یاد چھُنہٕ، قسم چھُ جناب فاطمہ زہرا سلام، یِمن سارنٕے ہُنٛد اکھ اکھ قدم کٔرۍزِ قبوٗل۔ آمین۔ یِہُنٛد وَدُن کٔرۍزِ قبوٗل۔ آمین۔ یہِ زیارت کٔرۍزِ قبوٗل۔ آمین۔ اگر نہٕ أسۍ اَتھ لایق یُہُس ٲسۍ، قسم چھِ امام حسین، آیندس کٔرۍزِ اَسہِ سارنٕے، یِم یَتھ مجلسہِ منٛز ٲسۍ، یِم وٕنکٮ۪ن ییٚتٮ۪تھ چھِ پتہٕ، خدایا، اَسہِ سارنٕے کٔرۍزِ پیدل پکُن نصیب۔ آمین۔ جناب زینب سٕنٛز زیارت کٔرۍزِ اَسہِ نصیب۔ آمین۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ جناب حضرت عباس علیہ السلام۔ یِم یَتھ مجلسہِ منٛز غم زد، دِل پھُٹۍ، یِمن نہٕ از تام حاجت روا گوٚمُت، یِم مُشکِلاتن منٛز، پروردگارا، سارنٕے ہٕنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ آمین۔ سارنٕے ہٕنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ آمین۔ یِمو واعظو، یِمو مُبلِغو، یِمو اشرٕ پٔرۍ، یِمو واز پٔرۍ، یِمو امام حسین خدمت یتھ محرمس سفرس کٔر، پروردگارا، سارنٕے ذاکرین سان، شاعرن، ادیبن، نوحہ خوانن سورُے کٔرۍزِ قبوٗل۔ آمین۔ پروردگارا، یِمن پانس پتھ کُن فاتح کُلا مومن مومن، پروردگارا، تِہنٛزٕ قبرٕ کر پُرنور۔ آمین۔ یۄس یہِ مطلب یہِ شرعی تتھ تھاو روا۔ آمین۔ ظلم ظٲلِم فنا۔ یا اللہ۔ کفر کٲفِر فنا۔ یا اللہ۔ پروردگارا، ایران عراقس کر فتح مبین عطا۔ آمین۔ پروردگارا، یِمن روز بروز کرُکھ عزت و آبرو عطا۔ آمین۔ روز بروز کرُکھ عزت و آبرو عطا۔ آمین۔ پروردگارا، یِم ایرانس عراقس بین کرن، یِم ہُمن افضل زانن، یِمن ؤسِتھ زانن، پروردگارا، سون ناو کٔرۍزِ نہٕ تِمن منٛز شٲمِل حال۔ پروردگارا، اَسہِ سارنٕے کر حقیٖقی ولایتس پٮ۪ٹھ پکنُک توفیق عطا۔ قسم چھِ جناب حضرت عباس علیہ الصلوۃ والسلام، سارنٕے عزت کرنُک کر اَسہِ توفیق عطا۔ مٲلِس ماجہِ عزت احترام کرنُک توفیق کر عطا۔ آمین۔ یۄس یہِ مطلب یہِ شرعی تس تھاو روا۔ آمین۔ مریض بیمارن بخش شفا۔ آمین۔ ییٚمہِ مالکٮ۪ن جوانن ہُنٛد یہِ نذر نیاز کر قبوٗل۔ آمین۔ یِمو یہِ یتھ سنٛز کوٚر، پروردگارا، یِمن سارنٕے کٔرۍزِ جناب زینب سٕنٛز زیارت نصیب۔ آمین۔ سورہ مبارکہ فاتحہ۔ فاتحہ پرنہٕ برونٛہہ یہِ چھِ کس تام عزیزس پیٚمٕژ وٲج، یِم آیہِ وٲج۔ سورہ مبارک۔ ہے، ؤسِو حظ أڑۍ بۄن، ہے، أڑۍ ؤسِو حظ بۄن۔ ناظریٖن، تُہۍ ٲسِو حُسینی پیغام وٕچھان، تہٕ یہِ چھُ سرینگر، یہِ چھُ ناوپوٗرہ، یہِ ٹنٛگہٕ باغ، ٲس یہِ اِمام بارَس منٛز یہِ مسجد چلان، یہِ ٲس سون جوانو اَتھ یہِ مسجد ہُنٛد سنٛز کوٚرمُت، تہٕ یہِ مسجد وٲژ اَنٛد، دِیِو حظ أکِس اِجازت، خدا حافظ۔